بُنیٲدی مقصد کیٛاہ چھُ اَسہِ؟ اَسہِ چھِ اللہ تعالیٰ سٕنٛز عبادت کرٕنۍ، اَسہِ چھُ رسول اللہ صلی اللہ علیہ وسلم یُس قرآن تہٕ سُنت ہٮ۪تھ آیہِ، تَتھ مُطٲبِق پنٕنۍ زندگی گُزارٕنۍ۔ یِہوٚے چھُ، أتھۍ چھِ أسۍ وَنان دیٖنِ اسلام، چھِنہ وَنان؟ یِہوٚے چھُ سانہِ زندگی ہُنٛد کیٛاہ؟ طریٖقہ کار۔ دیٖن کَتھ چھِ أسۍ وَنان؟ دیٖن چھِ وَنان کیٛاہ؟ یُس اَکھ وے آف لایف أکِس اِنسانَس آسان چھُ۔ یہِ چھُنہٕ ژٔنٛدٕروارِ دۄہٕے یوت اَپناوُن یا جمعہ دۄہٕے یوت کینٛہہ، بلکہِ ہفتہٕ کٮ۪ن سَتوٕنی دۄہَن اور 24وٕنی پَہرَن چھُ یہِ دیٖن أمِس اَپناوُن۔ صُبحٲے وۄتھنہٕ پٮ۪ٹھٕ آرام ترٛاونَس تانۍ أمِس چھُ سٲرسٕے وقتَس دیٖن اَپناوُن، شریعت اَپناوُن۔ اور یہِ چھُنہٕ کانٛہہ مُشکِل کٲم کِہیٖنۍ تہِ۔ اور أسۍ چھِ وٕچھان کہِ اَمہِ پَتہٕ چھُ اَکھ نفر یُس آسان چھُ، اَکھ نوجوان یُس آسان چھُ، یا چاہے زندگی ہٕنٛدِس کُنہِ تہِ سٹیجَس منٛز ٲسۍتَن، یہِ چھُ یہِ دیٖن ترٛاوان، یہِ چھُ دیٖن نِش دوٗرٮ۪ر اختیار کران، ژَلان دۄہ کھۄتہٕ دۄہ۔ دیٖنٕچ رغبت چھَنہٕ أمِس روزان کِہیٖنۍ، أمِس چھَنہٕ عبادتَن ہٕنٛز رغبت روزان کِہیٖنۍ، یہِ چھُنہٕ شریعتَس کانٛہہ ویلیوٗ دِوان کِہیٖنۍ تہِ۔ تٔتھۍ مُتعلِق چھِ أسۍ ییٚتٮ۪ن کَتھ کَران کہِ تِم کَم اسباب چھِ یِم أکِس شخصَس یا أکِس نوجوانَس یا أکِس نوجوان بٔچی یا ماجہِ بیٚنہِ، أمِس کَم اسباب چھِ تِم یِم أمِس اَمہِ دیٖنہٕ نِش دوٗر کَران چھِ، یِم أمِس دیٖنہٕ نِش کیٛاہ دوٗر کَران چھِ، یعنی دین سے دوری، اسباب اور علاج چھُ اَتھ ناو۔ یعنی یُتھُے اَسہِ اسباب تَرَن نا فِکرِ، سُے کٔرِتو پوٚتُس اُلٹہٕ، یا تِم اسبابو نِش روزو دوٗر، سُے گژھِ پَتہٕ تَمیُک کیٛاہ؟ علاج۔ سَمجھ چھا یِوان؟ یِتھ پٲٹھۍ أسۍ وٕچھان چھِ کہِ فار ایٚگزامپٕل کینسر چھُ آسان، أسۍ چھِ وَنان کہِ اَتھ ہسا چھِ یِم یِم اسباب، چھِنہ؟ اَکھ اِنسان کیٛاہ چھُ پوٚتُس تِمو چیٖزو نِش روزان؟ دوٗر روزان۔ چھا ٹھیٖک؟ اور بیٚیہِ چھُ کینٛہہ پوٚتُس سُہ ٹرٛیٖٹمٮ۪نٛٹ اَتھ کَران سۭتۍ سۭتۍ، لیکِن گۄڈٕ چھُنہ تٔمِس، اگر سُہ ہُہ روزِ کَرٲنی یِمو سۭتۍ تٔمِس یہِ گوٚو، تٔمِس گژھِ فرق اَتھ۔ یِتھَے پٲٹھۍ ڈرٛگ ایڈِکشَن چھُ مثال کے طور پر، أسۍ چھِ ڈرٛگ ایڈِکشَنَس مُتعلِق کیٛاہ وَنان؟ اَمِکۍ کازٕز کیٛاہ چھِ؟ پَتہٕ چھِ تَمہِ پَتہٕ کیور وَنان۔ ییٚلہِ کازٕز آسَن، گۄڈٕ روزِ نا تِمو نِش پَتھ۔ آو سَمجھ؟ تیٚلے کَرِ علاج، کَرِ تیٚلے اَتھ، ییٚلہِ گۄڈٕ ہُم کازو نِش کیٛاہ روزِ پَتھ۔ گوٚو تِتھَے پٲٹھۍ چھُ، أسۍ کَرو اسبابَن ہٕنٛز کَتھ، اَسہِ یی علاج تہِ پانَے سَمجھ۔ سَمجھ چھا یِوان مسلہٕ؟ گوٚو غرض چھُ کہِ دیٖن نِش کیٛازِ چھُ اَکھ اِنسان دوٗران؟ شریعت اسلامیہ نِش، دیٖنِ اسلام نِش۔ أسۍ چھِ مُسلمان سوسایٹی منٛز بَسان، أسۍ کَرو پننہِ سوسایٹی ہٕنٛز کَتھ۔ لیکِن اوور آل ییٚلہِ تہِ أسۍ وٕچھو نا، باقین سوسایٹین ہٕنٛز کَتھ تہِ ییٚلہِ کَرو، چاہے کرسچنز ٲسۍتن یا باقی نان مُسلِمز ٲسۍتن، تِمن منٛز تہِ کیٛاہ چھُ یِوان لَبنہٕ؟ یُس نٔو جنریشن چھےٚ نا، یِم تِم مورل ویلیوٗز چھِنہ آسان ہر کُنہِ مذہبس منٛز چھِنہ آسان، تِم چھِنہٕ آز اپناونہٕ خٲطرٕ تیار۔ مثال، آز چھِ آسان نوجوانن، تِمن آسہِ پتہ ہن لِو اِن رِلیشن شِپ، وَنان أسۍ چھِ یِکوَٹَے زندگی گُزاران، لیکِن نکاح چھُنہٕ آسان کٔرِتھ کِہیٖنۍ، چاہے سُہ مُسلمان ٲسۍتن یا غٲر مُسلِم۔ اتھ ما چھُ کانٛہہ مذہب چھا دِوان لِو اِن رِلیشن شِپس اجازت؟ گوٚو تِمن چھِنہ مورل ویلیوٗز پنٕنۍ، گوٚو امہِ نِش چھِ ژلان۔ تِمن تہِ آسان، یعنی یِم وجوٗہاتو منٛز ہٮ۪کن کینٛہہ وجوٗہات تِمن تہِ ٲسِتھ، لیکن أسۍ چھِ خاص طور پر کتھ متعلق؟ اسلٲمی سوسایٹی متعلق، اسلٲمی شریعتس متعلق اور مُسلمان نوجوانس متعلق کتھ کران کہِ یا نوجوانس یا ہر کٲنٛسہِ شخصس متعلق، یہِ کیٛازِ چھُ دیٖن نِش دوٗران۔ چھا ٹھیٖک؟ گوٚو أسۍ کرو تِمنٕے اسبابن ہُنٛد ذِکر۔ اور پوٗنٛژِم سُہ گوٚو تقدیس الاشخاص۔ یہِ چھُ شخصیتن زبردست مقدس سمجھان۔ علماہن چھُنہ اَسہِ عزت کرُن، سُہ گوٚو تعظیم العلماء۔ بیٛاکھ گوٚو تقدیس العلماء۔ یہِ چھُ وَنان علماء چھِ مقدس ذات، یِمن ہیٚکہِ نہٕ غلطی گٔژھِتھ۔ اور اگر کٲنٛسہِ عٲلمس کانٛہہ خطا گوٚو، یہِ چھُ وَنان سورُے ختم یہِ عمارتٕے، بہٕ نہ سا روزٕ نہٕ وۄنۍ دیٖنس سۭتۍ۔ یہِ چھُ آسان علماہن فرشتہٕ سمجھان۔ علماہن ہٮ۪کن نہ خطا گٔژھِتھ۔ آ سمجھ؟ گوٚو علماہن چھُ تعظیم کرُن، تقدیس چھَنہٕ کرٕنۍ۔ أسۍ سمجھوکھ تِم یِتھ پٲٹھۍ صوٗفیا پننٮ۪ن تِمن بُزرگن چھِ کران، تِم ہسا چھِ مقدس۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو غرض چھُ کہِ کُنہِ ساتہٕ چھُ یہِ تقدیس الاشخاص تٔمِس بنان۔ یعنی یہِ چھُ وٕچھان عٲلمس کٲنٛسہِ گوٚو کُنہِ ساتہٕ خطا، چھُنہ آسان کٲنٛسہِ پٔرسنل کینٛہہ وجوٗہات آسان، یہِ چھُ تٔتھۍ سۭتۍ کیٛاہ ترٛاوان؟ ہے، بہٕ نہ سا روزٕ نہٕ اتھ دیٖنس سۭتۍ وۄنۍ، یہِ چھُ نٮ۪ماز تہِ ترٛاوان، ہے، ژٕ کیٛازِ ترٛاوان نٮ۪ماز؟ ہے، یہِ یوٗتاہ بوٚڑ عٲلم اوس، أمِس کیٛازِ گٔے یہِ غلطی؟ ہیٚکہِ نہ کُنہِ ساتہٕ گٔژھِتھ؟ یا کُنہِ ساتہٕ کیٛاہ أمِس چھُ گژھان، مثال، بہٕ چھُس نہ وَنان زَن ایتھیٖزمَس خلاف اور باقٕے باقٕے چھِنہ أسۍ کُنہِ ساتہٕ کران کَتھ، نعوذ باللہ من ذالک، بٕے زَن بَنیوس ایتھیٖسٹ۔ مثال کے طور پر، پَتہٕ یِم باقٕے آسان، تِم کیٛاہ کَران؟ تِم وَنان، ختم سورُے، ییٚلہِ وۄنۍ یہِ تہِ بَنیو ایتھیٖسٹ، تیٚلہِ چھُنہٕ اِسلام چھُنہٕ تیٚلہِ صحیح، نعوذ باللہ من ذالک، اور یہِ ترٛاوِ سورُے دیٖن، ہے نٮ۪ماز وٮ۪ماز پَرنہٕ وۄنۍ بہٕ کِہیٖنۍ۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو غرض چھُ تقدیس الاشخاص، یہِ تہِ چھُ أمِس وجہ کیٛاہ بَنان؟ گوٚو شخص پرست گژھِ نہٕ اَکھ اِنسان بَنُن۔ آ سمجھ؟ شخص حق پرست ییٚلہِ اکھ انسان بنہِ، تٔمِس ترن پتہٕ حق وٲلۍ پانے فکرِ۔ ییٚلہِ یہِ شخص پرست بنہِ، یہِ اگر سُہ دٔچھُن گوٚو، یہِ تہِ گژھِ دٔچھُن، اگر سُہ کھووُر گوٚو، یہِ تہِ گژھِ کھووُر، اور یہِ گژھِ کیٛاہ؟ گمرٲہی منٛز گژھِ یہِ، اور یہِ گژھِ دیٖن نِش دوٗر۔ آوا سمجھ؟ گوٚو پوٗنٛژِم گوٚو تقدیس عظیمہ۔ أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم أخلص نياتنا لوجهك الكريم. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. آمين يا رب العالمين. تمام تعریفات اللہ تعالیٰ ہس کُن، یُس وحدہ لا شریک چھُ، ییٚمِس نہٕ رۄب آسنس منٛز اور معبود حقیقی آسنس منٛز اور ناون تہٕ صفاتن منٛز کانٛہہ تہِ شریک چھُ، یُس تنہِ تنہا تمام عبادتن ہُنٛد مستحق چھُ، اور تٔمِس بغٲر یِمن تہِ ییٚمہِ قٕسمٕچ کانٛہہ عبادت کرنہٕ چھِ یِوان، تِم چھِنہٕ تمہِ عبادت منٛزٕ اکہِ رژھِ ہٕنٛدۍ تہِ حقدار۔ عبادتن ہٕنٛدۍ تمام قٕسم شوٗبن صرف تہٕ صرف کٔمِس؟ واحد اللہ تعالیٰ سٕنٛدِس ذاتِ مبارکہس۔ اور بیٚیہِ ٲسِن درود و سلام محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِم اللہ تعالیٰ سٕنٛدِ طرفہٕ ٲخری پیغمبر بنٲیِتھ سوزنہٕ آیہِ۔ تِمو پتہٕ بیٚیہِ کانٛہہ نبی تہٕ رسول یی نہٕ مبعوث کرنہٕ۔ اور اگر أسۍ نجات یژھان چھِ، ابدی نجات اور اللہ تعالیٰ سٕنٛز رضامندی یژھان چھِ، ہر کانٛہہ انسان ییٚمِس تہِ رۄب سٕنٛز رضامندی ضروٗرت چھِ، تٔمِس چھُ ضروٗری فالو کرُن سُے شریعت یُس ہٮ۪تھ آیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہن کٔرۍ أسۍ پننہِ عبادت خٲطرٕ پٲدٕ۔ چھُنہ، اللہ تعالیٰ ہن چھِ أسۍ پننہِ عبادت خٲطرٕ پٲدٕ کٔرمٕتۍ۔ اللہ تعالیٰ فرماو، "وما خلقت الجن والانس الا ليعبدون"۔ مےٚ بنٲے نہٕ جِن تہٕ انسان مگر ییٚمہِ خٲطرٕ کہِ تِم کرن میٲنۍ عبادت۔ اور اللہ تعالیٰ ہن چھُ یہِ چیٖز أکِس انسان سٕنٛدِس فطرتس منٛز پیوست کوٚرمُت۔ یعنی أکِس انسان سٕنٛدِس فطرتس منٛز چھُ یہِ چیٖز کہِ مےٚ چھِ واحد اللہ تعالیٰ سٕنٛز عبادت کرٕنۍ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، "کل مولود یولد علی الفطرہ"، ہر کانٛہہ بچہِ یُس چھُ زٮ۪وان، سُہ کتھ پٮ۪ٹھ زٮ۪وان؟ فطرتس پٮ۪ٹھ۔ فابواہ، پتہٕ أمۍ سُنٛد مول موج چھُ آسان، تِم چھِ أمِس پتہٕ جِو بناوان، کرسچن بناوان یا باقٕے یِم، یعنی یُس أمۍ سُنٛد مٲلِس ماجہِ ہُنٛد مذہب آسہِ، تِمے چھِ پتہٕ أمِس تتھ منٛز چینج کران۔ آو سمجھ؟ مول موج یا پتہٕ أمۍ سٕنٛز سوسایٹی۔ نتہٕ چھُ ہر کانٛہہ بچہِ، چاہے مُسلمان گرس منٛز زیوِ یا چاہے کٲفِر گرس منٛز زیوِ، سُہ کتھ منٛز چھُ؟ سُہ چھُ آسان فطرتس پٮ۪ٹھ۔ سُہ چھُ آسان فطرتس پٮ۪ٹھ۔ لیکن گوٚو، انسانس چھُ فطرتسٕے منٛز یہِ ترٲوِتھ کہِ ژےٚ چھے واحد أکِس اللہ تعالیٰ سٕنٛز عبادت کرٕنۍ۔ لیکن پتہٕ چھُ أمِس شیطان، یُس چھُ ساروی کھۄتہٕ بوٚڑ دُشمن، سُہ چھُ أمِس حملہٕ کران مُختٔلِف طریٖقو، اور یہِ چھُ تتھ زیرِ اثر یِتھ پوٚتُس کیٛاہ، امہِ فطرت چہِ وتہِ نِشہِ ڈلان۔ اور تمہِ پتہٕ سوٗزۍ اللہ تعالیٰ ہن پیغمبرانِ کرام، تِم چھِ پننٮ۪ن قومن دعوت دِوان أتھۍ فطرت، یۄس تِمن اللہ تعالیٰ ہن فطرتس منٛز تھوٚومُتُے چھُ، تِم چھِ تِمن بیٚیہِ واپس ہُشار کران۔ گوٚو، پیغمبرن ہٕنٛز کٲم کیٛاہ چھِ آسان؟ یِہوٚے کہِ تٔتھۍ فطرتس کُن یِیِو واپس، ییٚمہِ مقصد خٲطرٕ اللہ تعالیٰ ہن تُہۍ پٲدٕ کٔرمٕتۍ چھِنو، سُہ مقصد کٔرِو پوٗرٕ۔ اور اللہ تعالیٰ ہن سوٗزۍ وقتاً فوقتاً مُختٔلِف پیغمبرانِ کرام۔ اور أسۍ چھِ وٕچھان، یِم تمام پیغمبر ٲسۍ، تِہُنٛد دیٖن اوس اسلام۔ اسلام مطلب یعنی تِم ٲسۍ سرنڈر کرن وٲلۍ کٔمِس برونٛٹھ کنہِ؟ رۄبس برونٛٹھ کنہِ۔ اور یُتھُے اللہ تعالیٰ ہن مبعوث کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، تِم تہِ آیہِ نا اسلامٕے ہٮ۪تھ۔ بُنیٲدی دعوت چھِ کُنی، سوائے چھِ عبادات، شریعت چھِ الگ الگ۔ گوٚو، تِمن ہُنٛد، یعنی یُس تمام پیغمبرن ہُنٛد دیٖن چھُ اسلام، اور پتہٕ یُس رسول اللہ صلی اللہ علیہ وسلم دیٖن ہٮ۪تھ آیہِ، سُہ تہِ کیٛاہ چھُ؟ اسلام۔ ہُتھ چھِ أسۍ ونان الاسلام العام، یتھ چھِ ونان الاسلام الخاص۔ چھِنہ ونان؟ گوٚو اس لیے ییٚلہِ أسۍ کٲنٛسہِ ونو اسلام کر قبوٗل، اگر سُہ یہوٗدی آسہِ، سُہ زن ونہِ ہے، تُہۍ چھِو ونان تمام پیغمبر ٲسۍ مُسلمانٕے، أسۍ تہِ چھِ پیغمبر سٕنٛدسٕے طریٖقس پٮ۪ٹھ۔ أسۍ ونو تٔمِس، ژےٚ چھُے اَنُن الاسلام الخاص، یعنی یُس اسلام ہٮ۪تھ محمد رسول اللہ صلی اللہ علیہ وسلم آیہِ۔ گوٚو، اللہ تعالیٰ ہن سوٗزۍ مُختٔلِف پیغمبرانِ کرام اور پتہٕ آو ٲخرس پٮ۪ٹھ مبعوث کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ہر شخصس پٮ۪ٹھ چھُ لازمی، یُس تہِ بوزِ أمِس پیغمبر صلی اللہ علیہ وسلم مُتعلق، تٔمِس چھُ لازمی ایمان اَنُن، اگر سُہ نجات یژھان چھُ۔ اگر سُہ نجات یژھان چھُ۔ یِہوٚے چھُ، یعنی یَتھ أسۍ وَنان چھِ اسلامک ورلڈ وِو، سون عقیٖدٕ چھُ یِہوٚے کہِ یعنی محمد رسول اللہ صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ پیغمبر اور ہر کٲنٛسہِ شخصس چھُ تِہُنٛدُے شریعت فالو کرُن۔ چھا ٹھیٖک؟ اور پتہٕ یُتھُے اکھ انسان اتھ پٮ۪ٹھ غور و فکر کرِ، یِم پٔتِم سکرپچرز چھِنہ ٲسمٕتۍ، چاہے اولڈ ٹیسٹمنٹ ٲسۍتن، نیو ٹیسٹمنٹ ٲسۍتن یا باقٕے سکرپچرز، ویداز اور باقٕے باقٕے، تِمن منٛز تہِ چھِ أمِس پیغمبر صلی اللہ علیہ وسلم مُتعلق نِشٲنی موٗجوٗد۔ آوا سمجھ؟ وۄنۍ غرض چھُ کہِ یعنی یہِ چھُ ہر کٲنٛسہِ چھُ لازمی، یُس تہِ بوزِ پیغمبر صلی اللہ علیہ وسلم مُتعلق، تٔمِس چھُ لازمی کہِ سُہ کیٛاہ اَنہِ؟ ایمان۔ لیکن اکھ انسان کیٛاہ چھُ؟ وَإِنَّا هَدَيْنَاهُ السَّبِيلَ إِمَّا شَاكِرًا وَإِمَّا كَفُورًا۔ رۄبن چھِ زٕ وَتہٕ أمِس ہایمَژٕ۔ وۄنۍ چھِ أمِس پنٕنۍ مرضی، یہِ بنیا وۄنۍ شُکُر گُزار کِنہٕ یہِ بنہِ کٲفِر، یہِ بنہِ ناشُکُر۔ اَمہِ علاوٕ گوٚو نہٕ رۄب چھُ أمِس وَنان کہِ یعنی یہِ تہِ چھے اَکھ چویِس ژےٚ۔ نہ، رۄب چھُ، اَتھ منٛز چھِ وارنِنٛگ أمِس یِوان دِنہٕ۔ اگر ژٕ یِہوٚے ناشُکری ہٕنٛز وَتھ کَرَکھ اختیار، کُفرٕچ وَتھ کَرَکھ اختیار، تیٚلہِ چھُے ژےٚ اَمیُک بُرٕ انجام ٲخرَتَس منٛز تُلُن۔ وۄنۍ چھُ بُنیٲدی چیٖز چھُ اَسہِ یِہوٚے تھاوُن، یہِ مقصد چھُ اَسہِ، نیٚبرٕ کَنہِ کٔرِو کَتھ۔ بُنیٲدی مقصد کیٛاہ چھُ اَسہِ؟ اَسہِ چھِ اللہ تعالیٰ سٕنٛز عبادت کَرٕنۍ، اَسہِ چھُ رسول اللہ صلی اللہ علیہ وسلم یُس قرآن تہٕ سُنت ہٮ۪تھ آیہِ، تَتھ مُطٲبِق پَنٕنۍ زندگی گُزارٕنۍ۔ یِہوٚے چھُ، أتھۍ چھِ أسۍ وَنان دیٖنِ اسلام، چھِنہ وَنان؟ یِہوٚے چھُ سانہِ زندگی ہُنٛد کیٛاہ؟ طریٖقہ کار۔ دیٖن کَتھ چھِ أسۍ وَنان؟ دیٖن چھِ وَنان کہِ یُس اَکھ وے آف لایف أکِس اِنسانَس آسان چھُ۔ یہِ چھُنہٕ ژٔنٛدٕروارِ دۄہٕے یوت اَپناوُن یا جمعہ دۄہٕے یوت کینٛہہ، بلکہِ ہفتہٕ کٮ۪ن سَتوٕنی دۄہَن اور 24 پَہرَن چھُ یہِ دیٖن أمِس اَپناوُن۔ صُبحٲے وۄتھنہٕ پٮ۪ٹھٕ آرام ترٛاونَس تانۍ أمِس چھُ سٲرسٕے وقتَس دیٖن اَپناوُن، شریعت اَپناوُن۔ اور یہِ چھُنہٕ کانٛہہ مُشکِل کٲم کِہیٖنۍ تہِ۔ اور أسۍ چھِ وٕچھان کہِ اَمہِ پَتہٕ چھُ اَکھ نفر یُس آسان چھُ، اَکھ نوجوان یُس آسان چھُ، یا چاہے زندگی ہٕنٛدِس کُنہِ تہِ سٹیجَس منٛز ٲسۍتَن، یہِ چھُ یہِ دیٖن ترٛاوان، یہِ چھُ دیٖن نِش دوٗرٮ۪ر اختیار کران، ژَلان دۄہ کھۄتہٕ دۄہ۔ دیٖنٕچ رغبت چھَنہٕ أمِس روزان کِہیٖنۍ، أمِس چھَنہٕ عبادتَن ہٕنٛز رغبت روزان کِہیٖنۍ، یہِ چھُنہٕ شریعتَس کانٛہہ ویلیوٗ دِوان کِہیٖنۍ تہِ۔ تٔتھۍ مُتعلِق چھِ أسۍ ییٚتٮ۪ن کَتھ کَران کہِ تِم کَم اسباب چھِ یِم أکِس شخصَس یا أکِس نوجوانَس یا أکِس نوجوان بٔچی یا ماجہِ بیٚنہِ، أمِس کَم اسباب چھِ تِم یِم أمِس اَمہِ دیٖنہٕ نِش دوٗر کَران چھِ، یِم أمِس دیٖنہٕ نِش کیٛاہ دوٗر کَران چھِ، یعنی دین سے دوری، اسباب اور علاج چھُ اَتھ ناو۔ یعنی یُتھُے اَسہِ اسباب تَرَن نا فِکرِ، سُے کٔرِتو پوٚتُس اُلٹہٕ، یا تِم اسبابو نِش روزو دوٗر، سُے گژھِ پَتہٕ تَمیُک کیٛاہ؟ علاج۔ سَمجھ چھا یِوان؟ یِتھ پٲٹھۍ أسۍ وٕچھان چھِ کہِ فار ایٚگزامپٕل کینسر چھُ آسان، أسۍ چھِ وَنان کہِ اَتھ ہسا چھِ یِم یِم اسباب، چھِنہ؟ اَکھ اِنسان کیٛاہ چھُ پوٚتُس تِمو چیٖزو نِش روزان؟ دوٗر روزان۔ چھا ٹھیٖک؟ اور بیٚیہِ چھُ کینٛہہ پوٚتُس سُہ ٹرٛیٖٹمٮ۪نٛٹ اَتھ کَران سۭتۍ سۭتۍ، لیکِن گۄڈٕ چھُنہ تٔمِس، اگر سُہ ہُہ روزِ کَرٲنی یِمو سۭتۍ تٔمِس یہِ گوٚو، تٔمِس گژھِ فرق اَتھ۔ یِتھَے پٲٹھۍ ڈرٛگ ایڈِکشَن چھُ مثال کے طور پر، أسۍ چھِ ڈرٛگ ایڈِکشَنَس مُتعلِق کیٛاہ وَنان؟ اَمِکۍ کازٕز کیٛاہ چھِ؟ پَتہٕ چھِ تَمہِ پَتہٕ کیور وَنان۔ ییٚلہِ کازٕز آسَن، گۄڈٕ روزِ نا تِمو نِش پَتھ۔ آو سَمجھ؟ تیٚلے کَرِ علاج، کَرِ تیٚلے اَتھ، ییٚلہِ گۄڈٕ ہُم کازو نِش کیٛاہ روزِ پَتھ۔ گوٚو تِتھَے پٲٹھۍ چھُ، أسۍ کَرو اسبابَن ہٕنٛز کَتھ، اَسہِ یی علاج تہِ پانَے سَمجھ۔ سَمجھ چھا یِوان مسلہٕ؟ گوٚو غرض چھُ کہِ دیٖن نِش کیٛازِ چھُ اَکھ اِنسان دوٗران؟ شریعت اسلامیہ نِش، دیٖنِ اسلام نِش۔ أسۍ چھِ مُسلمان سوسایٹی منٛز بَسان، أسۍ کَرو پننہِ سوسایٹی ہٕنٛز کَتھ۔ لیکِن اوور آل ییٚلہِ تہِ أسۍ وٕچھو نا، باقیَن سوسایٹیَن ہٕنٛز کَتھ تہِ ییٚلہِ کَرو، چاہے کرسچنز ٲسۍتَن یا باقٕے نان مُسلِمز ٲسۍتَن، تِمَن منٛز تہِ کیٛاہ چھُ یِوان لَبنہٕ؟ یُس نٔو جنریشن چھےٚ نا، یِم تِم مورل ویلیوٗز چھِنہ آسان ہر کُنہِ مذہبَس منٛز چھِنہ آسان، تِم چھِنہٕ آز اپناونہٕ خٲطرٕ تیار۔ مثال، آز چھِ آسان نوجوانَن، تِمَن آسہِ پَتہ ہن لِو اِن رِلیشن شِپ، وَنان أسۍ چھِ یِکوَٹَے زندگی گُزاران، لیکِن نکاح چھُنہٕ آسان کٔرِتھ کِہیٖنۍ، چاہے سُہ مُسلمان ٲسۍتَن یا غٲر مُسلِم۔ اَتھ ما چھُ کانٛہہ مذہب چھا دِوان لِو اِن رِلیشن شِپَس اِجازت؟ گوٚو تِمَن چھِنہ مورل ویلیوٗز پَنٕنۍ، گوٚو اَمہِ نِش چھِ ژَلان۔ تِمَن تہِ آسان، یعنی یِم وجوٗہاتو منٛز ہٮ۪کَن کینٛہہ وجوٗہات تِمَن تہِ ٲسِتھ، لیکِن أسۍ چھِ خاص طور پر کَتھ مُتعلِق؟ اِسلٲمی سوسایٹی مُتعلِق، اِسلٲمی شریعتَس مُتعلِق اور مُسلمان نوجوانَس مُتعلِق کَتھ کَران کہِ یا نوجوانَس یا ہر کٲنٛسہِ شخصَس مُتعلِق، یہِ کیٛازِ چھُ دیٖن نِش دوٗران۔ چھا ٹھیٖک؟ گوٚو أسۍ کَرو تِمنٕے اسبابَن ہُنٛد ذِکِر۔ اور تِم اسباب چھِ دۄن قٕسمَن ہٕنٛدۍ۔ تِم اسباب چھِ دۄن قٕسمَن ہٕنٛدۍ۔ گۄڈٕنِکۍ قٕسمٕکۍ اسباب چھِ، تِم چھِ الاسباب الخارجیہ، یعنی نیٚبرِم اسباب، ایکسٹرنل، یعنی فیکٹرز۔ اور دوٚیِم گٔے پوٚتُس انٹرنل، یعنی اندروٗنی اسباب۔ أمِس اَکھ گٔے نیٚبرِم، گٔے یہِ چھِ اَکھ شخصیت ییٚتٮ۪ن، نوجوان اَکھ چھُ ییٚتٮ۪ن، أمِس چھِ کینٛہہ ایکسٹرنل فیکٹرز، اور دوٚیِم چھِ یِم أمۍ سٕنٛدسٕے ذاتَس منٛز چھِ، یِمَن أمۍ سٕے سۭتۍ تعلق چھُ۔ یِم چھِ دۄن قٕسمَن ہٕنٛدۍ اسباب یِم أمِس گژھان چھِ کَتھ مُتعلِق؟ دیٖنَس نِش کیٛازِ چھُ دوٗرٮ۪ر گژھان؟ گوٚو دۄن قٕسمَن ہٕنٛدۍ اسباب۔ اور یِم وۄنۍ اَسہِ الاسباب الخارجیہ چھِ، یعنی نیٚبرِم اسباب، یِم أمِس نیٚبرِم چیٖز اِفیکٹ ترٛاوان چھِ، ییٚمہِ وجہ سۭتۍ یہِ دیٖن نِش کیٛاہ دوٗران چھُ۔ گۄڈٕ کَرو أسۍ تِمنٕے مُتعلِق کَتھ۔ گۄڈٕ کَرو أسۍ تِمنٕے مُتعلِق کَتھ۔ اور یِم تِم نیٚبرِم اسباب چھِ، تِم ہٮ۪کَن واریاہ تہِ ٲسِتھ، لیکِن یہِ مےٚ ییٚتٮ۪ن ٹاپِک کوٚرمُت چھُ تیار، تِم چھِ ییٚتٮ۪ن مےٚ لیکھمٕتۍ یَتھ منٛز، یعنی یِم مےٚ مقالات آسَن اَتھ مُتعلِق پٔرمٕتۍ، تِم چھِ یعنی شےٚ ییٚتٮ۪ن کٔرِتھ ذِکِر۔ کٔژ چھِ؟ شےٚ۔ گوٚو أسۍ کَرو گۄڈٕ تِم خارجی اسباب، یعنی تِم اسباب یِم خارجی چھِ، ایکسٹرنل فیکٹرز چھِ، ییٚمہِ وجہ سۭتۍ اَکھ اِنسان دیٖن نِش دوٗران چھُ۔ تِمو شیٚیو اسبابو منٛز چھُ گۄڈٕنیُک سبب، سُہ گوٚو الشیطان۔ گۄڈٕنیُک، ہاں، ساروی کھۄتہٕ بوٚڑ سبب، سُہ کیٛاہ چھُ؟ شیطان۔ اور قرآنن چھُ کثرت سان أسۍ شیطانس نِش کھوژنٲومٕتۍ، کیٛازِ أمۍ سُنٛد فتنہٕ چھُ ساروی کھۄتہٕ بوٚڑ۔ اور أمِس چھےٚ زبردست ایکسپرٹیٖز حٲصِل، ہاں، مہارت حٲصِل کہِ کُس اِنسان کِتھ پٲٹھۍ چھُ گُمراہ کَرُن۔ کیٛازِ أمِس کَتہِ پٮ۪ٹھ ووت اِنسانن ڈالان؟ آدم علیہ الصلوۃ والسلام سٕنٛدِ وقتہٕ پٮ۪ٹھ چھِ أمِس ایکسپیٖریَنس۔ ایکسپیٖریَنسَس منٛز ہیٚکہِ نہٕ أمِس کٕہٕنۍ تہِ ہارنٲیِتھ اِنسانو منٛز۔ ما ہیٚکہِ ہارنٲوِتھ؟ یہِ چھُ خطرناک۔ غرض چھُ، شیطان چھُ، توے چھُ اللہ تعالیٰ فرماوان اسہِ سورہ اعرافس منٛز، یا بنی آدم لا یفتننکم الشیطان۔ اے آدم سٕنٛدیو اولادو، ہرگز تہِ یِنہٕ تۄہہِ شیطان ترٛایو فتنس منٛز، آزمٲیشہِ منٛز، گُمرٲہی منٛز، یِتھ پٲٹھۍ تُہُنٛد مول موج جنت منٛز نٮ۪بر کوٚڑ۔ شیطان چھُ ساروی کھۄتہٕ۔ یِتھے پٲٹھۍ اللہ تعالیٰ فرماوان سورہ فاطرس منٛز آیت نمبر 6، ان الشیطان لکم عدو فاتخذوہ عدوا۔ بے شک شیطان چھُو تُہُنٛد دُشمن، یہِ بنٲیوُن پنُن دُشمن، یہِ سمجھِوُن پنُن دُشمن۔ یہِ چھُ رۄب فرماوان تاکیٖد کٔرِتھ۔ اگر رۄب تاکیٖد روٚستُے تہِ فرمایہِ نا، شیطان چھُ تُہُنٛد دُشمن، سُہ تہِ چھُ کٲفی۔ کیٛازِ رۄب چھُ پوٚز کلام ونان وول۔ لیکن رۄبن فرموو، ان الشیطان لکم عدو، شیطان چھُ تُہُنٛد کیٛاہ؟ بے شک شیطان چھُ تُہُنٛد دُشمن۔ اور یِتھے پٲٹھۍ چھِ أسۍ وٕچھان سورہ نساء ہس منٛز آیت نمبر 119، ومن یتخذ الشیطان ولیا من دون اللہ فقد خسر خسرانا مبینا۔ ییٚمۍ ہسا شیطان بنوو پنُن دوس اللہ تعالیٰ ہس ترٲوِتھ، سُہ گوٚو نٔنِس خسارس منٛز، سُہ گوٚو نٔنِس گاٹس منٛز، سُہ گوٚو نٔنِس نۄقصانس منٛز۔ سورہ نساء ہس منٛز۔ گوٚو ییٚلہِ اکھ انسان، یعنی عقل مند انسان، مسلمان نوجوان یا مسلمان بزرگ یا مسلمان زٔنۍ یا بچی، ییٚلہِ سُہ پرِ، قرآن چھُنہ پرُن پٔزی پٲٹھۍ سمجھنہٕ خٲطرٕ، رۄبن فرموو، اے لا یفتننکم الشیطان، ہے، یہِ نہ، اگر کانٛہہ وَنہِ کٲنٛسہِ، یہِ نہ یہِ نوکھ، یہِ نہ چندس مَتہِ یہِ، چند ژوٗرا کھوٚتوُ گاڑِ منٛز۔ اگر کانٛہہ نفر کھوٚت گاڑِ منٛز، ووٚنُکھ، ہے، اتھا کھوٚتوُ کیٛاہ؟ چند ژوٗر، سٲری کیٛاہ تھاوان چندٕ؟ رۄب چھُ اَسہِ فرماوان، لا یفتننکم الشیطان، ہے، یہِ نہ شیطان ترٛایو کتھ منٛز؟ فتنس منٛز۔ اور رۄب چھُ فرماوان، شیطان چھُ بے شک تُہُنٛد کیٛاہ؟ دُشمن۔ اور رۄب چھُ فرماوان، یُس شیطانس پنُن دوست بنایو، سُہ گوٚو نٔنِس خسارس منٛز۔ تمہِ باوجوٗد تہِ چھُ أسۍ شیطانس پنُن دوستٕے بنٲوِتھ۔ تۄہہِ سمجھ یِوان؟ گوٚو شیطان چھُ بوٚڑ بار، اور شیطان سٕنٛز دُشمنی چھِ گۄڈٕ پٮ۪ٹھے، ہاں، ازلی دُشمنی چھِ تٔمِس انسانس سۭتۍ۔ کیٛازِ؟ شیطان چھُ سمجھان، یُس مےٚ سُہ تھزر تہٕ بجر اوس، تمہِ پٮ۪ٹھ ہسا ووٚتھُس بہٕ، تتھ بنیو مےٚ سبب کُس؟ یِہوٚے آدم علیہ الصلوۃ والسلام۔ تٔمِس ووٚنُکھ نا آدم علیہ الصلوۃ والسلامس، کر سا سجدٕ۔ تٔمۍ مون نہٕ کرُن۔ سُہ بیوٗٹھ پتہٕ ریٖزن دِنہِ، ووٚنُن، ہے، خلقتنی من نار و خلقتہ من طین، بہٕ بنووتھس نارٕ پٮ۪ٹھ اور یہِ بنووتھن کمہِ پٮ۪ٹھ؟ تٔمِس اوس ژھۄپہٕ کٔرِتھ سجدٕ کرُن۔ سُہ بیوٗٹھ، اکھ کوٚرُن انکار، بیٚیہِ دِتُن پننِس انکارس آرگومنٹیشن، ہے، یِتھ پٲٹھۍ حظ چھُ۔ اور سۄ آرگومنٹیشن تہِ ٲس باطل۔ یُتھُے شیطانن ووٚن نا، ووٚنُن، ہے، بہٕ چھُس نارٕ پٮ۪ٹھ بنیومُت اور یہِ چھُ بنیومُت کمہِ پٮ۪ٹھ؟ میٚژِ پٮ۪ٹھ۔ پتہٕ تٔمۍ سُنٛد مطلب اوس، نارٕ پٮ۪ٹھ بنیومُت چیٖز ہیٚکہِ نہٕ میٚژِ پٮ۪ٹھ بنیمتِس چیٖزس سجدٕ کٔرِتھ۔ علامہ محمد امین شنقیطی چھُ ونان، یہِ اوس باطل قیاس أمۍ سُنٛد۔ یعنی أمۍ کوٚر دلیل پیش، لیکن یہِ چھِ باطل دلیل۔ کیٛازِ؟ گۄڈٕنیُکُے چیٖز اوس اتھ منٛز، أمِس کٔمۍ ووٚن کہِ نار چھُ میٚژِ کھۄتہٕ افضل؟ تتھ ما اوس کانٛہہ دلیل أمِس کِہیٖنۍ۔ گوٚو أمۍ ووٚن پانے نار چھُ میٚژِ کھۄتہٕ کیٛاہ؟ حالانکہ ییٚلہِ وٕچھو، میٚژٕے چھِ نارٕ کھۄتہٕ افضل۔ چھُنہ؟ نار چھُ ژھٕنان زٲلِتھ، اتھ منٛز چھِ حرارت آسان، اور میٚژِ منٛز اگر بیٲلۍ پھوٚل تارو، تتہِ چھِ، چھُنہ، میٚژ چھِ زیادٕ۔ حالانکہ نار تہِ چھُ اکہِ اعتبار نفع دِوان، لیکن ییٚلہِ أسۍ کمپیئر کرو، زیادٕ نفع بخش اور زیادٕ برکت واجٮ۪ن کۄس چھِ؟ میٚژٕے۔ گوٚو أمۍ کوٚر غلط استدلال شروٗعٕے۔ اور دوٚیِم چیٖز، اگر نار مانو تہِ میٚژِ کھۄتہٕ افضل، أمِس کتہِ چھِ پتہ کہِ ہر کانٛہہ افضل چیٖز پٮ۪ٹھ بنیومُت آسہِ، یعنی ہُمہِ مفضوٗل چیٖز پٮ۪ٹھ بنیمتہِ کھۄتہٕ افضل؟ تۄہہِ چھِ سمجھ یِوان؟ یعنی اگر نار میٚژِ کھۄتہٕ افضل چھُ تہِ، نارٕ پٮ۪ٹھ بنیومُت ہر کانٛہہ چیٖز ہیٚکہِ نہٕ میٚژِ پٮ۪ٹھ بنیمتہِ ہر کُنہِ چیٖز کھۄتہٕ افضل ٲسِتھ۔ کیٛازِ؟ یعنی یِتھ پٲٹھۍ مثال کے طور پر پیغمبر اوس نوح علیہ الصلوۃ والسلام، تٔمِس کُس زاو؟ نیٚچوٗ، اور سُہ کیٛاہ اوس؟ کافر۔ اور نوح علیہ الصلوۃ والسلام چھُ اولو العزم پیغمبرو منٛز، لیکن نیٚچوٗ ما چھُ افضل؟ اور أسۍ چھِ وٕچھان ہورٕ کُس؟ آزر، تٔمِس زاو ابراہیم علیہ الصلوۃ والسلام۔ سمجھ چھا یِوان؟ گوٚو، اکھ اوس گۄڈٕنیُک پوینٹ تہِ اوس أمۍ سُنٛد غلطی، أمِس ٲس نہٕ اتھ دلیٖلٕے، نار چھُ میٚژِ کھۄتہٕ افضل۔ دوٚیِم تہِ اوس غلطی، کیٛازِ یہِ چھُنہٕ ضروٗری کہِ افضل پٮ۪ٹھ بنہِ پوٚتُس افضلٕے۔ کنہِ منٛز چھُ نیران کیٛاہ؟ گۄلاب، چھِنہ أسۍ وَنان؟ گوٚو غرض چھُ، أمِس کَپٲرۍ ٲس یہِ دلیٖل؟ اور ترٛیٚیِم، أمۍ کوٚر یہِ قیاس استعمال کَتھ مُتعلِق؟ رۄب سٕنٛدِس حُکمَس خلاف۔ اور پَتہٕ چھِ پَتہ، پَتہٕ ییٚلہِ نہٕ سجدٕ مون نہ کَرُن کِہیٖنۍ، پَتہٕ ییٚلہِ رۄبَن ووٚننَس، "نیر وَس سا، ہا، ژٕ ہسا چھُکھ وۄنۍ لعنتیو منٛز، ژٕ گوٚکھ میانہِ رحمت نِش دوٗر۔" پَتہٕ چھِ وَنان، "قال رب بما اغویتنی۔" رۄب فرماوان، پَتہٕ ووٚن ابلیٖسَن، "اے رۄبہٕ، یُس بہٕ ژےٚ یہِ گُمراہ ژھُنتھَس کٔرِتھ، اَمہِ کُے قسم چھُم، بہٕ کَرَکھ وۄنۍ یِم کیٛاہ سٲری ڈالَکھ بہٕ۔" پَتہٕ کھالان پَنٕنۍ گُمرٲہی کٔمِس؟ رۄبَس۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو غرض چھُ کہِ ابلیٖس چھُ، أمِس چھِ تَنہٕ پٮ۪ٹھ، یعنی شیطان چھُ سمجھان، وَنان چھُ، مےٚ چھُ دُشمن کُس؟ آدم علیہ الصلوۃ والسلام۔ سُہ ترٛایہِ تٔمۍ سٕنٛدٮ۪ن شُرٮ۪ن یَلہٕ؟ ما ترٛاوِ؟ گوٚو سیوٚدُے کَتھ، اگر کٲنٛسہِ دُشمنی چھِ آسان کٲنٛسہِ سۭتۍ، سُہ چھُنہ پَتہٕ تٔمۍ سٕنٛدٮ۪ن شُرٮ۪ن تہِ بدلہٕ ہٮ۪وان، سُہ چھُ پَتہٕ مُختٔلِف مُختٔلِف حربہٕ کَران استعمال۔ گوٚو ابلیٖس چھُ، آ سمجھ؟ اور أسۍ چھِ وٕچھان سورہ اسراہَس منٛز، سورہ اسراہَس منٛز چھُ اللہ تعالیٰ فرماوان، سُہ آیت نمبر 62 وَنان، اللہ تعالیٰ فرماوان، "قال ارأیت هذا الذی کرمت علی۔" اے اللہ تعالیٰ، ییٚمِس تۄہہِ مےٚ پٮ۪ٹھ فضیلت دِژٕو، تکریم کوٚروَس، "لئن اخرتنی الی یوم القیامۃ لأحتنکن ذریتہ الا قلیلا۔" اگر تُہۍ مےٚ مۄہلت دِیِو قیامتہٕ کِس دۄہَس تام، بہٕ ژھٕنکھ یِم سٲری گُمراہ کٔرِتھ، سوائے اَمہِ منٛز کم کینٛژھا۔ أمِس ٲس پتہ، یعنی أمۍ ووٚنُن، یِم چھِ میون دُشمن اور یِم ژھٕنکھ بہٕ، یِم بناوٕ بہٕ پانسٕے۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو ساروی کھۄتہٕ بوٚڑ یُس أمِس أکِس اِنسانَس ڈالان چھُ، دیٖنہٕ نِش دوٗر کران چھُ، سُہ کُس چھُ؟ شیطان۔ آوا سمجھ؟ گوٚو گۄڈٕنیُک ییٚلہِ اَسہِ دُشمن چھُ شیطان، أسۍ کِتھ کٔنۍ بچو تیٚلہِ؟ تیٚلہِ کِتھ کٔنۍ بچو أسۍ؟ اَسہِ چھُ شیطانس متعلق بڑٕ حساس روزُن۔ آوا سمجھ؟ شیطانس متعلق چھُ روزُن کیٛاہ؟ حساس۔ تُہۍ کٔرِو گرِکٮ۪ن، تھٲیِو پتہٕ فون سُچ آف یا فلایٹ موڈس منٛز تھٲیِو۔ سمجھ یِوان مسلہٕ؟ گوٚو شیطان گژھِ نہٕ اَسہِ فتنس منٛز ترٛاوُن کینٛہہ، شیطان گژھِ نہٕ اَسہِ گُمرٲہی منٛز ترٛاوُن کینٛہہ۔ تۄہہِ ٹھیٖک چھا؟ گوٚو گۄڈٕنیُک کیٛاہ چھُ خارجی سبب؟ شیطان۔ یہِ اوسوٕ نا تۄہہِ سارنٕے پتہ؟ یہِ ما ووٚن مےٚ نوٚو کانٛہہ چیٖز؟ یہِ اوس سارنٕے تۄہہِ پتہ۔ گوٚو تُہۍ تہِ ہیٚکِو اَتھ ٹاپِکس پٮ۪ٹھ 10 مِنٹن کتھ کٔرِتھ۔ گوٚو غرض چھُ اکھ۔ دوٚیِم چھُ سُہ گوٚو رفقاء السوء، بُرٕ سٲتھی، بیڈ کمپنی۔ ہاں، چھُنا؟ Bad company. رسول اللہ صلی اللہ علیہ وسلم فرمو، ابو موسیٰ اشعری کران بیان رضی اللہ عنہ کہ رسول اللہ صلی اللہ علیہ وسلم فرمو، مثل الجلیس الصالح والجلیس السوء کمثل صاحب المسک وکیر الحداد۔ یہِ تہِ حدیث تہِ چھُ بوٗزمُت۔ فرمووُکھ کہِ مثال چھےٚ رٕتِس سٲتھی سٕنٛز اور بُرٕ سٲتھی سٕنٛز۔ کِس کیٛاہ مثال چھےٚ؟ یُس عطر فروش آسہِ، عطرِ وول، اور بیٚیہِ آسہِ بیٛاکھ کیٛاہ؟ یُس یہِ کھار آسان چھُ، أمۍ سٕنٛز بٔٹھی یۄس آسان چھےٚ۔ سمجھ چھا یِوان؟ یُس وۄنۍ لا یعدمک من صاحب المسک اما تشتریہ، یعنی یُس ہسا صاحب المسک چھُ، تٔمِس نِش روزکھ نہٕ ژےٚ، سُہ تھاوی نہٕ ژےٚ محروٗم کینٛہہ، یا تہِ ہٮ۪ہَس ژٕ عطر مٔلۍ، او تجد ریحہ، نتہٕ کیٛاہ وٕچھکھ توتہِ یی نا کم سے کم یُتھُے عطرِ دُکانس پٮ۪ٹھ بیٚہکھ، تتہِ یی توتہِ أمِس اصل اصل مُشُک، اور پلون تہِ لارٮ۪س أڑ ہن، لارٮ۪س نا، یا دِیَس سُہ گفٹ تہِ، ہاں، أکِس رِوایتس منٛز چھُ آمُت، سُہ کیٛاہ دِیَس نتہٕ گفٹ اگر سُہ اصل اوس، یعنی اصل نہٕ کینٛہہ، یعنی اگر تٔمِس زیادَے خوٗبی ٲس۔ اور یُس وۄنۍ ہُہ چھُ کُس؟ کیٖر الحداد، أمِس ششتٕر وٲلۍ سٕنٛز کیٛاہ، یعنی کھارٕ سٕنٛز یۄس آسان چھِ، بٔٹھ چھِ آسان، یحرق بدنک، یا تہٕ زالی سۄ کیٛاہ، چون جسم، تِمبُر وۄتھِ یی کُنہِ جایہِ، او ثوبک، نتہٕ زالی کیٛاہ، پلو، او تجد منہ ریحا خبیثۃ، تتٮ۪ن چھُنہٕ آسان، أمِس چھُ وَنان کانٛہہ، یعنی أمِس چھُ پتہٕ مُشُک آسان۔ یِتھ پٲٹھۍ گانَس منٛز اکھ اِنسان اَژان چھُ، اَتہِ کیٛاہ چھُ آسان پوٚتُس؟ پلون چھُنہ مُشُک پانے گژھان، امونیا گژھان چھُ أمِس لٲرِتھ۔ وۄنۍ غرض چھُ، یہِ فرمو رسول اللہ صلی اللہ علیہ وسلم۔ یہِ دِژٕکھ مثال، کۭژاہ بہتریٖن مثال چھِ۔ اکھ اِنسان کرِ پسنٛد عطر فروشس نِش بِہُن کِنہٕ کھاروانس پٮ۪ٹھ بِہُن؟ ییٚمِس وۄنۍ کٲمٕے آسہِ سۄے، کھارٕ کٲم چھَنہٕ غلط کینٛہہ۔ داوٗد علیہ الصلوۃ والسلام کۄس کٲم اوس کران؟ سُہ اوس نا یِمَے بناوان۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو غرض چھُ کہِ یعنی اَتٮ۪ن چھِ سمجھاونہٕ آمُت۔ اور تُہۍ وٕچھِو امام نووی رحمۃ اللہ علیہ فرماوان امہِ حدیث کِس شرحس منٛز، ونان، فیہ فضیلۃ مجالسۃ الصالحین۔ یتھ حدیثس منٛز چھِ فضیلت آمٕژ بیان کرنہٕ صالح نفرن سۭتۍ بیہنٕچ، رٕتٮ۪ن نفرن سۭتۍ بیہنٕچ، و اہل الخیر، اور خٲر والٮ۪ن نفرن سۭتۍ بیہنٕچ، یِمن اصل اخلاق آسن، یِم علمہٕ وٲلۍ آسن، ادبہٕ وٲلۍ آسن۔ اور بیٚیہِ یتھ حدیثس منٛز چھِ النہی عن مجالسۃ اہل الشر، بدترین نفرن نِش بیہنہٕ نِش چھُ آمُت منع۔ و اہل البدع، اور بدعتی لُکھ یِم آسن، یِم بدعت آسن، دیٖنس منٛز نٔے نٔے چیٖز آسن، یعنی پٲدٕ کران، تِمن نِش چھُ آمُت کیٛاہ؟ منع کرنہٕ۔ یِتھے پٲٹھۍ ومن یغتاب الناس، یُس لُکن غیبت آسہِ کران، تِمن نِش چھُ آمُت کیٛاہ کرنہٕ؟ تۄہہِ سمجھ یِوان؟ گوٚو غرض چھُ، یہِ چھُ بالکل امام نووی چھُ فرماوان، یہِ چھُ بہتریٖن احادیثو منٛز۔ سٲری احادیث چھِ بہتریٖن، لیکن تربیت اعتبار کٔمِس سۭتۍ چھُ مےٚ، یعنی کٔمۍ سُنٛد ساتھ چھُ مےٚ اختیار کرُن، تَمہِ اعتبار چھُ یہِ بہتریٖن مثال۔ اور ابن القیم رحمۃ اللہ علیہ فرماوان، ونان، وننہٕ ہسا چھُ یِوان، ونان، مجالسۃ العارف تدعوک من ست الی ست۔ ونان، اگر ژٕ زانن وٲلِس نفرس نِش بیہکھ، ییٚمِس رۄبہٕ سٕنٛز معرفت آسہِ، یُس شریعت زانن وول آسہِ، رُت آسہِ، ونان، ییٚلہِ ژٕ تٔمِس نِش بیہکھ، یہِ چھے ژےٚ شیٚیو نِش بُلاوان شٮ۪ن کُن۔ ونان کِتھ پٲٹھۍ؟ من الشک الی الیقین۔ یہِ چھِ ژےٚ شکہٕ منٛز کڑان نٮ۪بر اور کوکُن چھُ نِوان؟ یقیٖنس کُن۔ اور دوٚیِم، ومن الریا الی الاخلاص۔ اگر ژےٚ ریاکٲری آسہِ، یہِ کڑی ریاکٲری منٛز نٮ۪بر اور نِیی کوکُن؟ اخلاصس کُن۔ ومن الغفلۃ الی الذکر۔ اگر ژٕ غافل آسکھ، یہِ کڑی غفلت منٛز نٮ۪بر اور نِیی کوکُن؟ ومن الرغبۃ فی الدنیا الی الرغبۃ فی الآخرۃ۔ اگر ژےٚ دُنیاہس کُن رغبت چھے، یہِ نی ژےٚ کوکُن؟ ژےٚ آخرتس کُن، رغبتس کُن۔ ومن الکبر الی التواضع، تکبر پٮ۪ٹھ نی کوکُن ژےٚ؟ تواضعس کُن، عاجزی انکسٲری کُن۔ ومن السوء الطویۃ الی النصیحۃ، یُس ژےٚ بُرٕ اندروٗن آسی بنیومُت، یہِ نی ژےٚ خٲر خٲہی۔ یِم کۭژاہ اصل کوالٹی چھِ، لیکن کُس شخص نِیَس؟ یُس صالح آسہِ، ییٚلہِ یہِ تٔمِس نِش بیٚہہِ۔ اور یِتھ پٲٹھۍ اکھ شاعر اوس ونان، ونان اوس، عن المرء لا تسأل وسل عن قرینہ فکل قرین بالمقارن یقتدی۔ ونان، ژٕ مہٕ پرٛژھ شخصس متعلق کینٛہہ، ژٕ پرٛژھ أمۍ سٕنٛدِس دوستس متعلق، کیازِ پرٛٮ۪تھ کانٛہہ دوست چھُ پننِس دوستس سۭتۍ اقتدا کران، سُہ چھُ تٔمۍ سٕے پتہٕ پتہٕ پکان۔ گوٚو دوٚیِم وجہ یُس أمِس ڈالان چھُ، دیٖنہٕ نِش دوٗرٮ۪ر کران چھُس پٲدٕ، سُہ گوٚو بُرٕ سٲتھی۔ بُرٕ سٲتھی گوٚو غرض چھُ نا، یہِ چھُ ونان کُنہِ ساتہٕ بہٕ یِمہٕ نٮ۪مازِ، یہِ چھُ أمِس تھپھ کران، وَلا گۄڈٕ کھٮ۪مو تُجہِ ہُتٮ۪ن۔ یپٲرۍ چھا تُجہِ کٕنان؟ تُجہِ کھیٚنہِ چھا حلال کِنہٕ حرام؟ ییٚلہِ حلال تُجہِ آسان۔ تۄہہِ چھِ پتہ برونٛٹھ یُتھُے، یعنی زِ برونٛٹھ حظ حالات یُتھُے ٲسۍ تھوڑا خراب، تہٕ پتہٕ گٔے یِم، تۄہہِ آسیو بوٗزمُت نیوٗزَس منٛز، أکۍ اوس ہوٗن مورمُت اور سُہ اوس تٔمۍ سٕنٛزٕے تُجہِ کٕنان۔ گوٚو ٹھیٖک، یہِ تُجہِ کٕنن وول تہِ گژھِ مُسلمان آسُن، مطلب یہِ دیٖنَس پٮ۪ٹھ عمل کرن وول آسُن۔ یعنی یُس خیال آسہِ تھاوان، نتہٕ آسہِ وَنان، مےٚ گوٚژھ نفع یُن، یہِ آسہِ لُکن کیٛاہ کھیٛاناوان؟ ہوٗنۍ ماز۔ ہُم تہِ آسان وَنان کیٛاہ؟ مَزَے ہسا چھُ۔ یہِ اوس وَنان أکۍ شخصن، ؤنۍ مےٚ یہِ سٹوری، ووٚن مےٚ، سُہ اوس اکھ شخص، سُہ اوس پَتہٕ ہوٗنۍ مازا یِہوٚے کٕنان۔ اور سٲری ٲسۍ نا وَنان، أسۍ چھِنہ وۄنۍ شوقیٖن، أسۍ چھِنہٕ باقٕے چیٖز وٕچھان، یہِ کیُتھ نفر کیٛاہ چھُ، ہاں؟ خبیٖث نفر ما چھُ، فاسق نفر ما چھُ؟ اور پَتہٕ ووٚن، یُتھُے پَتہٕ لُکو بوٗز، ووٚن تِمن چھِ کیٛاہ درٛۄکھ آیہِ تِمن، پوٚتُس، ہے، یِتھ پٲٹھۍ اَسہِ چھِ أمۍ ہوٗنۍ ماز کھیٛانٲومٕتۍ۔ گوٚو، یُتھ تہِ ہیٚکہِ کانٛہہ شخص ٲسِتھ۔ گوٚو، بہرحال، بہٕ اوسُس وَنان تۄہہِ، أمِس یی کانٛہہ شخص، أمِس آسہِ نٮ۪مازِ خٲطرٕ یُن اور ہُہ دِیہِ أمِس تھپھ، وَنٮ۪س، تانۍ گژھو تُجہِ کھٮ۪نہٕ خٲطرٕ، تانۍ گژھو فلٲنۍ جایہِ، تانۍ گژھو فلٲنۍ جایہِ، ہاں؟ گوٚو، غرض چھُ کہِ یہِ چھُنہٕ رُت سٲتھی۔ گوٚو، أمِس گژھِ دیٖنَس نِش، یوٗتاہ یہِ پَتہٕ عبادتو نِش دوٗر گژھِ، تیوٗتاہ گژھِ أمِس ایٖمانَس منٛز کٔمی اور تیوٗتاہ گژھِ نہٕ یہِ پوٚتُس بیٚیِس عبادتَس کُن یی نہٕ پوٚتُس یہِ۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو، یہِ چھُ دوٚیِم۔ اور أسۍ چھِ وٕچھان رفقاء السوء چھِنہ أمِس ڈرگ ایڈِکٹ کُس بَناوان أمِس؟ بُرٕ سٲتھی۔ وۄنۍ چھُس توتہِ وٕچھِتھ کیٛاہ؟ ٹیسٹ وٕچھُس توتہِ اَکہِ لَٹہِ، ہا؟ توتہِ کر ایکسپیرمنٹ کر۔ یہِ چھُ سُہ زہر، یِم ڈرگس، یِم اَکہِ لَٹہِ، یہِ گژھِ نہٕ ایکسپیرمنٹ تہِ گژھِ نہٕ کَرُن اَتھ۔ چھُنہ أمِس، یُس یہِ لۄکُٹ بَچہِ چھُنہ آسان یا نوجوان، أمِس چھِ ایکسپیرمنٹیشن، توتہِ وٕچھِ ہا بہٕ اَمہِ سۭتۍ کیٛاہ گژھِ۔ پَتہٕ کَرٕ نہٕ بہٕ اَمہِ پَتہٕ، لیکِن اَکہِ لَٹہِ کَرِ نا یہِ، بیٚیہِ دِیَس یہِ گۄڈٕنِچ لَٹہِ فری۔ اور اَمہِ پَتہٕ چھُ یہِ ہمیشہِ اَتھ پٮ۪ٹھ ڈِپٮ۪نڈنٹ بَنان، أمۍ سٕنٛز زندگی چھِ سٲرٕے تباہ گژھان۔ یِتھ پٲٹھۍ اَکھ شاعر اوس وَنان، گۄڈٕنیُک دام چیٚیو مےٚ مَزٕ موٗجوٗب، لیکِن باقٕے دام چیٚیہِ مےٚ پوٚتُس، یُس مےٚ تَمہِ دَگ چھےٚ پَتہٕ کَران، سۄ دَگ شیہلاونہٕ موٗجوٗب۔ تی چھُ یِمَن ڈرگ ایڈِکٹسَن تہِ گژھان۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو، دوٚیِم وجہ چھُ، دوٚیِم سبب ایکسٹرنل فیکٹرزو منٛز، سُہ کیٛاہ چھُ؟ رفقاء السوء، بُرٕ سٲتھی۔ گوٚو، بُرٕ سٲتھی چھِ، تَوَے گژھِ اَکھ اِنسان، رٕتِس سٲتھیَس خٲطرٕ گژھِ اَکھ اِنسان دُعا کَرُن نٮ۪مازو پَتہٕ، رۄبا، مےٚ کوٚرُن رُت سٲتھی دیٖزٮ۪ن مےٚ۔ سٲنۍ سلف ٲسۍ دُعا کَران، رۄبا، اَسہِ دیُن کیٛاہ؟ رُت سٲتھی۔ سمجھ چھا یِوان؟ گوٚو، بُرٕ سٲتھی چھُ، گوٚو، پنٛنٮ۪ن بَچَن مُتعلِق چھُ تھاوُن خیال کہِ یِم کٔمِس سۭتۍ چھِ، صحبت کٔمۍ سٕنٛز چھِ یِم اختیار کَران، یِہِنٛدۍ سٲتھی کَم چھِ، یِہِنٛدۍ فرٛٮ۪نٛڈٕس کَم چھِ۔ تَوَے چھُ آمُت، ہا، یعنی المرء علی دین خلیلہ، شخص چھُ آسان پنٛنِس دوستہٕ سٕنٛدِس دیٖنَس پٮ۪ٹھ۔ یُتھُے سرخر آسہِ نا کَرُن، مِثال، تۄہہِ چھُو نِکاح کَرنَے، تۄہہِ چھُ کٔرِتھ؟ تۄہہِ کٔرِتھ حظ؟ الحمدللہ۔ اگر دوٚیِم آسہِ کَرُن، مثال کے طور پر، اگر تِمن سرخر آسہِ نا کَرُن، تِم کٔمِس پرٛژھن؟ تِم پرٛژھن اکھ أمِس لٔڑکس مُتعلِق تہِ، بیٚیہِ وَنن کہِ یہِ کَمن سۭتۍ وۄتھان بیٚہوان۔ تِمن ترِ فِکرِ اَمہِ تَل تہِ کہِ یہِ کیُتھ نفر۔ امام مالک اوس وَنان، اگر تُہۍ وٕچھوُن نا کانٛہہ شراب آسان زَن کُنہِ جایہِ چٮ۪وان، اور تُہۍ وٕچھوُن تِمن سۭتۍ کانٛہہ اَتٮ۪ن کھڑا، سُہ چھُنہٕ چٮ۪وان، ییٚلہِ کوڑٕ دِن نا اسلٲمی شریعتس تحت، أمِس تہِ چھِ دِنۍ۔ تۄہہِ سمجھ یِوان؟ وۄنۍ غرض چھُ یہِ چھُ، یا اگر کانٛہہ زار آسہِ گِنٛدان، اگر کانٛہہ تَتٮ۪ن تماشہٕ آسہِ وٕچھان، اور اگر پُلیٖس یی، تِم کَمن نِن؟ تِم نِن سارنٕے۔ پتہٕ بوزان تِم پوٚتُس تِمن، پتہٕ یُتھُے تِمن پرٛژھن کہِ اَتہِ کُس اوس تماشہٕ وٕچھان اور کُس اوس۔ یہِ چھُ امام مالک تہِ کران بیان رحمتہ اللہ علیہ۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو أکِس اِنسانس چھُ ہٮ۪س تھاوُن، بہٕ کَمن سۭتۍ وۄتھٕ اور بہٕ کَمن سۭتۍ۔ سیوٚدُے کتھا، أمِس تہمت چو جایو نِش چھُ أکِس اِنسانس پنُن پان بچاوُن۔ سمجھ یِوان مسلہٕ؟ گوٚو، یہِ چھُ دوٚیِم سبب ایکسٹرنل فیکٹرزو منٛزٕ، خارجی اسبابو منٛز، سُہ گوٚو کیٛاہ؟ رفقاء السوء، بُرٕ سٲتھی۔ اور ترٛیٚیِم سبب، أمِس کُس چھُ دیٖن نِش دوٗر کران؟ سُہ گوٚو دعاة السوء، بُرٕ داعی، یعنی بُرٕ دعوت دِنہٕ وٲلۍ۔ مطلب، کانٛہہ نفر آسہِ نا دیٖنہٕ کِس ناوس پٮ۪ٹھ لُکن دیٖن نِش دوٗر کران، کانٛہہ نفر ہیٚکہِ یُتھ تہِ ٲسِتھ۔ أسۍ چھِ وٕچھان کہِ سورہ ہودس منٛز چھُ اللہ تعالیٰ فرماوان، آیت نمبر 87، کہِ شعیب علیہ الصلوۃ والسلام چھُ پننِس قومس ونان، وَنان چھُ، قال، یعنی اللہ تعالیٰ فرماوان، قال یا قوم ارأیتم ان کنت علی بینة من ربی، اے میانہِ قومہٕ، تَلہٕ سا مےٚ دِیِو خبر، اگر بہٕ پننِس رۄبہٕ سٕنٛدِ طرفہٕ أکِس واضح نِشٲنی پٮ۪ٹھ آسہٕ، ورزقنی منہ رزقا حسنا، اور تٔمۍ رۄبن دیُت مےٚ بہتریٖن رزق، وما ارید ان اخالفکم الی ما انہاکم عنہ، اور بہٕ چھُس نہٕ یژھان تَتھ چیٖزَس منٛز تۄہہِ مُخالفت کَرٕنۍ، ییٚمہِ نِش تۄہہِ بہٕ منع چھُسو کَران۔ یعنی مطلب، یہِ بہٕ تۄہہِ وَنان چھُسو، یہِ مہٕ کٔرِو، چھوٚن مہٕ توٗلِو، فلٲنۍ مہٕ کٔرِو، پانہٕ کَرٕ نہٕ بہٕ اَتھ مُخالفت، یعنی پانہٕ تولہٕ نہٕ بہٕ چھوٚن۔ تۄہہِ سمجھ یِوان؟ گوٚو، یَتھ کُن بہٕ تۄہہِ چھُسو دعوت دِوان، تی کَرٕ بہٕ پانہٕ تہِ۔ گوٚو، پیغمبر سُنٛد طریٖقہٕ، رٕتٮ۪ن نفرَن ہُنٛد طریٖقہٕ چھُ آسان، یَتھ کُن تِم لُکَن چھِ دعوت دِوان، تہِ چھِ پانہٕ تہِ تِم کران۔ اور یِم علماء سوء آسان چھِ، بُرٕ داعی آسان چھِ، ابن القیم کران ذکر، ونان الفوائدس منٛز، ونان علماء السوء جلسوا علی باب الجنہ۔ ونان یِم بُرٕ علماء چھِنہ آسان، بُرٕ داعی آسان چھِ، تِہنٛز مثال چھِ، تِم چھِ جنت کِس دروازس پٮ۪ٹھ بِہِتھ آسان۔ کتٮ۪ن؟ جنت کِس دروازس پٮ۪ٹھ۔ یدعون الیہا الناس باقوالہم۔ ونان پننیو زٮ۪وو سۭتۍ چھِ تِم آسان ونان لُکن، ؤلِو أژِو کوکُن؟ جنتس کُن۔ ویدعون الی النار بافعالہم، لیکن پننیو ایکشنزو سۭتۍ چھِ آسان تِم نارس کُن بُلاوان۔ یعنی لُکھ یُتھُے وٕچھان چھِ تِہنٛز قول، تِم چھِ ونان، یِم چھِ جنتس کُن بُلاوان۔ لیکن ییٚلہِ تِہنٛز عمل چھِ وٕچھان، تِم کوکُن چھِ آسان بُلاوان؟ جہنمس کُن۔ فکلما قالت اقوالہم للناس ہلموا، ونان ییٚمہِ ساتہٕ تِہنٛدۍ کتھٕ چھِ ونان لُکن، ؤلِو، پٔکِو جنتس منٛز، قالت افعالہم لا تسمع منہم، تِہنٛدۍ ایکشنز چھِ ونان لُکن، ہے، یہِ نا یِہُنٛد بوٗزِو۔ کیازِ؟ "فلو كان ما دعوا إليه حقا كانوا أول المستجيبين له"۔ اگر یِم حقس کُن بُلاوان آسہٕ ہن، تیٚلہِ آسہٕ ہن یِم گۄڈٕ اتھ پٮ۪ٹھ پانہٕ عمل کرن وٲلۍ۔ تۄہہِ سمجھ یِوان؟ کانٛہہ چھُنہ کانٛہہ نفر آسان، یہِ چھُ آسان ونان، "بہٕ چھُس زبردست مقامس ووتمُت"، یہِ ونان لُکن، "نٮ۪ماز پٔرِو"۔ یہِ چھُنہٕ اذان گژھان، یہِ نہٕ پانہٕ گژھان نٮ۪ماز پرنہِ کِہیٖنۍ تہِ۔ لُکن ونان، "نشہٕ گژھِ نہٕ کرُن"، پانہٕ آسان یہِ چرس چٮ۪وان، پتہٕ آسان ونان، "بہٕ چھُس بسم اللہ کٔرِتھ چٮ۪وان"۔ چھُنہ آسان ونان؟ یہِ اوس اکھ نفر برونٛٹھ حظ، تٔمِس چھُ ووٚنمُت أکِس جایہِ، ووٚنمُت چھُن، "ییٚلہِ بہٕ تموک چٮ۪وان چھُس، بہٕ چھُس نہٕ تَمہِ ساتہٕ بسم اللہ کران۔" تٔمِس ووٚنُکھ، "کیٛازِ؟" ووٚنُکھ، "بہٕ چھُس وَنان کہِ شیطان تہِ گژھِ مےٚ سۭتۍ تموک چیوٚن۔" سمجھ چھا یِوان؟ گوٚو غرض چھِ، کینٛہہ نفر چھِ یِتھی آسان، تِم چھِ وَنان، "تۄہہِ یِنو کیٛاہ؟" اَکہِ ساتہٕ اوس اکھ چرسی حظ اوس، چرس چھا حلال کِنہٕ حرام؟ حرام۔ چرسی اکھ اوس، تۄہہِ چھُ پتہ، یُس تٔمۍ چرس چیوٚو نا، سُہ اوس وَنان پَتہٕ کہِ ہُمہِ کُلہِ پٮ۪ٹھُک بُلبُل چھُ مےٚ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ خبرٕ دِوان۔ تۄہہِ سمجھ یِوان؟ اور تُہۍ وٕچھِو، اَکھ برونٛٹھ، یہِ چھُ برٛوٗنٛٹھِم قٕصہٕ، سُہ اوس چرس چٮ۪وان اور لُکو اوس سَمجھ، یہِ کیٛاہ چھُ؟ یہِ چھُ زبردست مقامَس ووتمُت، یہِ چھُ ہورٕ چہِ خبرٕ دِوان۔ اور اَکھ زٔنۍ ٲس بوٚڑ، اوٚتام چھِ مےٚ باسان 40 ؤری آسَن گٔمٕتۍ زیادَے۔ اَکھ زٔنۍ ٲس، بُزرگ زٔنۍ، أمِس اوس کینسر، سٹومک کینسر آسہِ ہا أمِس۔ أمۍ ووٚن، "بہٕ کَرٕ أمِس علاج۔" تِمو تہِ نیوٗ یہِ گَرٕ، کُس؟ چرسی۔ اور اَمہِ پَتہٕ گٔے دٔلیٖل، أمۍ دِژ أمِس ژوٚٹ بَنٲوِتھ، گَنٛڈٕ ژوٚٹ۔ اور زبردست ووٚنُکھ، "اَتھ ترٛٲیِو تیز مرژٕوانٛگَن۔" ہُمو تہِ بَنوو اور دیُتہَس مرژٕوانٛگنَن سۭتۍ بَتہٕ۔ یہِ ووت نا گَرٕ، سُہ گُزرے۔ تۄہہِ سمجھ یِوان؟ سُہ بچیو پوٚتُس کٔمۍ چیٖزَن؟ ہُم ٲسۍ أمِس سمجھان، یہِ چھُ کیٛاہ ووتمُت، ہے، یہِ چھُ مقامَس ووتمُت، أمِس آسہِ ہا پَننُے کینٛہہ غلط۔ اگر سمجھ گوٚو، غرض چھُ کہِ کُنہِ ساتہٕ چھِ أمِس کَم، یِمَے یُتھُے وٕچھان چھُ فلٲنۍ نفر، یہِ دعوت دِوان اور لُکھ أمِس زبردست زنٛگَن مۄٹھ آسان دِوان اور اورٕ یورٕ پَکناوان اور بَڑٕ عزت کَران، یہِ کیٛاہ کَران؟ یہِ چھُ چرس چٮ۪وان۔ اور نوجوان تہِ کیٛاہ چھُ وَنان؟ وَنان چھُ، "مےٚ تہِ گژھِ یِہوٚے مقام حٲصِل"، اور یہِ تہِ چھُ گژھان ڈرٛگسَن کُن، یہِ تہِ چھُ گژھان بُرٕ یَتھ کُن۔ تۄہہِ سمجھ یِوان؟ یا کانٛہہ نفر چھُ آسان تیُتھ، یہِ چھُ ہورٕ دیٖندٲری ہُنٛد دعویٰ کران، ہورٕ چھُ آسان پوٚتُس یہِ سکینڈلن منٛز۔ چھُنہ آسان، وٕچھ نا اَسہِ تِم کیسز تہِ۔ اور اَمہِ پتہٕ کیٛاہ چھُ وَنان؟ بیٛاکھ یُس نوجوان چھُ آسان، سُہ چھُ وَنان، "بہتر چھُ مےٚ تہِ اُکنُے زنٛگ ژھٕنٕنۍ، بہٕ تہِ کرٕ پوٚتُس یِتھَے پٲٹھۍ پنٕنۍ زندگی اینجاے۔" گوٚو، یہِ کٔمۍ کوٚر اُکُن مٲیِل؟ أمۍ داعِیَن، بُرٕ داعِیَن۔ دعاة السوء۔ گوٚو، اس لیے ترٛیٚیِم سبب چھُ دعاة السوء۔ اور رسول اللہ صلی اللہ علیہ وسلم فرموو، مےٚ چھُ پننِس اُمتس پٮ۪ٹھ کیٛاہ؟ گمراہ علماہن ہُنٛد خطرٕ کٔمِس کھۄتہٕ؟ دجال سٕنٛدِ کھۄتہٕ زیادٕ۔ تۄہہِ سمجھ یِوان؟ گوٚو، یِتھ پٲٹھۍ أسۍ دجالس متعلق چھُ روزُن زبردست حساس، یِتھے پٲٹھۍ یِم گمراہ کرن وٲلۍ اور باطلس کُن پھِرن وٲلۍ یِم علماء آسن، تِمن نِش تہِ کیٛاہ چھُ روزُن؟ تِمن نِش تہِ بڑٕ حٮ۪سس منٛز روزُن۔ گوٚو، اس لیے یہِ چھُ ترٛیٚیِم سبب۔ گۄڈٕنیُک سبب کیٛاہ اوس؟ الشیطان۔ اور دوٚیِم اوس کیٛاہ؟ رفقاء السوء۔ اور ترٛیٚیِم اوس دعاة السوء۔ یِم گٔے یِم تھٔدۍ تھٔدۍ آسان۔ اور ژوٗرِم چھُ، سُہ گوٚو کثرة اہل الباطل۔ یِم وۄنۍ باطل پرست آسان، یِم نہٕ حقس پٮ۪ٹھ عمل آسان کران کِہیٖنۍ۔ تِم یژھنہٕ نہٕ کہِ یعنی یہِ شخص، یہِ نوجوان گوٚژھ حقس پٮ۪ٹھ عمل کرُن۔ تِم ونان، نہ، یہِ گوٚژھ سٲرسٕے طریٖقس فالو کرُن۔ گوٚو، یہِ چھُ ژوٗرِم سبب۔ سُہ گوٚو اہل باطلن ہٕنٛز کیٛاہ؟ کثرت۔ اکھ گوٚو اہل باطلن ہٕنٛز کثرت یۄس چھےٚ، تتھ منٛز ہٮ۪کن زٕ چیٖز ٲسِتھ۔ تتھ منٛز ہٮ۪کن نا بُرٕ داعی تہِ ٲسِتھ۔ گوٚو اکھ سُہ۔ دوٚیِم گوٚو، ییٚلہِ تِہنٛز کثرت آسہِ کُنہِ جایہِ، تِم بُلاون أمِس پننِس طریٖقس کُن۔ گوٚو سُہ دوٚیِم۔ ترٛیٚیِم گوٚو، کُنہِ ساتہٕ چھُ یہِ خوف کھٮ۪وان، یہِ چھُ وَنان چھُ، ہے، بہٕ چھُس ییٚتہِ کُنُے، مطلب، یَتھ صحیح طریٖقہٕ وَنان، مٲنۍ تو، یہِ چھُ ڈرگ ایڈِکٹَن ہِنٛدِ بستی منٛز کُنُے نفر یہِ وَنان، ہے، چرس ہا چھُ حرام۔ مگر یہِ چھُ پننِس پانَس کُن نظر ترٛاوان، وَنان، یِم چھِ ییٖتیٛاہ ہَتہٕ بٔدی نفر، بہٕ چھُس یورٕ کیٛاہ؟ کُنُے نفر۔ یہِ چھُ کُنہِ ساتہٕ کَتھ منٛز پٮ۪وان؟ یہِ چھُ خوفَس منٛز پٮ۪وان۔ یہِ چھُ وَنان چھُ، یِم کَتہِ ہٮ۪کَن، ییٖتیٛاہ نفر کَتہِ ہٮ۪کَن کیٛاہ ٲسِتھ؟ غلط ٲسِتھ۔ گوٚو اس لیے کثرة اہل الباطل، اہل باطلن ہٕنٛز، باطل پرستن ہٕنٛز کثرت چھِ أمِس کُنہِ ساتہٕ کوکُن؟ دیٖن نِش دوٗر کران۔ اور توے فرموو اللہ تعالیٰ ہن سورہ آل عمرانس منٛز، "لا يغرنك تقلب الذين كفروا في البلاد"۔ یا رسول اللہ صلی اللہ علیہ وسلم، یا اے مخاطب، یہِ نہٕ ژےٚ کفارن ہُنٛد، یعنی زٔمیٖنس منٛز پھیرُن تھورُن کتھ منٛز ترٛاوِ، یعنی لا يغرنك، یہِ گژھیو نہٕ تۄہہِ دھوکھس منٛز ترٛاوُن، متاع قليل، یہِ چھُ کینٛہن دۄہن ہُنٛد فٲیدُک سامان، ثم مأواهم جهنم، یُس کفرس پٮ۪ٹھ روزِ تٔمۍ سُنٛد ٹھِکانہٕ کیٛاہ چھُ پوٚتُس؟ جہنم، وبئس المهاد، سُہ چھُ بدتریٖن ٹھِکانہٕ۔ گوٚو غرض چھُ، اکھ انسان ییٚلہِ اہلِ باطلن ہٕنٛز کثرت وٕچھِ، یہِ گژھِ نہٕ أمِس دھوکھس منٛز ترٛاوُن۔ اور رسول اللہ صلی اللہ علیہ وسلم فرموو، "بدأ الإسلام غريبا وسيعود كما بدأ غريبا فطوبى للغرباء"۔ فرمووُکھ، اسلام گوٚو شروع کِتھ پٲٹھۍ؟ اجنبیت کِس حالتس منٛز، اور یہِ گژھِ تہِ واپس اجنبیت کِس حالتس منٛز، اور خوشخبری ٲسِن کمن خٲطرٕ؟ اجنبیَن خٲطرٕ۔ اس لیے اکھ انسان ییٚلہِ دیٖنس پٮ۪ٹھ عمل چھُ کران، یہِ چھُ گرسٕے منٛز بنان گۄڈٕ کیٛاہ؟ اجنبی چھُنہ یہِ بنان، یہِ چھُ ونان گرِکٮ۪ن، "اے، یِتھ پٲٹھۍ چھُ شریعتس مُطٲبِق، نٮ۪ماز کیٛازِ چھُو نہٕ پران، پردٕ کیٛازِ چھُو نہٕ اختیار کران، غیبت کیٛازِ چھُو کران؟" أمِس چھِ ونان کیٛاہ؟ سٲری، "ژٕ بیٚہہ الگٕے کُن۔" گوٚو یہِ چھُ بنان اجنبی۔ کُنہِ ساتہٕ چھُ أمِس کیٛاہ گژھان، یِہوٚے وجہ، یہِ چھُنہٕ پننہِ سوسایٹی منٛز کیٛاہ یژھان الگ سُہ، أمِس گژھن لُکھ پتہٕ بدل حقارت چہِ نظرو وٕچھُن، اور یہِ چھُ فوراً یِہنٛدسٕے طریٖقس پٮ۪ٹھ یِوان۔ یہِ چھُ فوراً کتھ یِوان؟ یِہنٛدسٕے طریٖقس پٮ۪ٹھ۔ گوٚو کُنہِ ساتہٕ چھُ کثرة اہل الباطل۔ لیکن سانیو اسلافو کٔر اتھ متعلق اسہِ زبردست نصیحت۔ ابن القیم رحمۃ اللہ علیہ فرماوان، ونان، ومن صفات هؤلاء الغرباء، ونان یِم ہسا یِم اجنبی لوٗکھ چھِ آسان، یعنی یِم دیٖنس پٮ۪ٹھ عمل کٔرِتھ پتہٕ یِمن لُکھ اجنبیت کیو نظرو چھِ آسان وٕچھان، ونان تِہنٛدیو صفاتو منٛز چھُ، تِم کم اجنبی چھِ؟ الذين غبطهم النبي صلى الله عليه وسلم، یِمن پٮ۪ٹھ نبی صلی اللہ علیہ وسلمو رشک کوٚر، فرمووُکھ نا، فطوبى للغرباء، یِمن اجنبیَن ٲسِن خوشخبری، جنتٕچ خوشخبری، جنت منٛز اَکہِ کُلِچ خوشخبری۔ ونان تِہنٛز صفت کیٛاہ چھِ؟ اجنبی بنُن چھُنہٕ سہل۔ ونان تِہُنٛد صفت چھُ التمسك بالسنة، تِم چھِ سُنت کیٛاہ رٹان؟ مضبوٗطی سان۔ اذا رغب عنها الناس، ییٚمہِ ساتہٕ لُکھ امہِ نِش بے رغبت گژھن، تِم چھِ تمہِ ساتہٕ سُنت رٹان۔ ییٚلہِ سٲری آسان نا ماہِ رمضانس منٛز نٮ۪ماز پران، تمہِ ساتہٕ چھِ نٮ۪ماز پرٕنۍ سہل، لیکن ییٚلہِ پتہٕ ماہِ رمضان پتہٕ تِم سٲری ژلان چھِ، امہِ ساتہٕ درُن چھُ یعنی کٲم، امہِ ساتہٕ چھُ أمِس اجر۔ وترك ما احدثوه، اور بیٚیہِ کیٛاہ چھِ تِمن خصوٗصیت؟ تِم چھِ تِم چیٖز ترک کران، یہِ لُکو دیٖنس منٛز نوٚو نوٚو پٲدٕ کوٚرمُت۔ وان كان هو المعروف عندهم، اگرچہِ لُکن نِش سُے آسہِ معروف، لُکھ آسن تٔتھۍ صحیح سمجھان، لیکن أمِس آسہِ پتہ، یہِ چھُ یِمو نوٚو طریٖقہٕ اختیار کوٚرمُت، یہِ آسہِ تتھ ترک کران۔ بیٚیہِ وتجريد التوحيد، اور بیٚیہِ آسہِ یہِ توحیٖد خالص کران۔ وان انكر ذلك اكثر الناس، اگر اتھ توحیٖدس اکثر لُکھ کیٛاہ آسن؟ انکار کران۔ تۄہہِ سمجھ یِوان؟ وترك الانتساب الى احد غير الله ورسوله، یہِ آسہِ نہٕ اللہ تعالیٰ ہس اور تٔمۍ سٕنٛدِس پیغمبر صلی اللہ علیہ وسلم بغٲر بیٚیہِ کٲنٛسہِ کُن نسبت کران، لا شيخ، نہ کٲنٛسہِ شیخس کُن، ولا طريقة، نہ کٲنٛسہِ صوٗفیَن ہٕنٛز وتہِ کُن، ولا مذهب، نہ کُنہِ مذہبس کُن، ولا طائفة، نہ کُنہِ جماعتس کُن۔ آوا سمجھ؟ بلکہ بل هؤلاء الغرباء منتسبون الى الله بالعبودية له وحده والى رسوله بالاتباع لما جاء به وحده۔ بلکہ یِمن چھُ انتساب آسان ربس کُن، عبودیتُک انتساب، اور رسول اللہ صلی اللہ علیہ وسلمن کُن اتباعُک انتساب۔ یِم چھِ عبادت کران رب سٕنٛز اور اتباع کران رسول اللہ صلی اللہ علیہ وسلم۔ ونان، هؤلاء هم القابضون على الجمر حقا۔ یِمے چھِ تِم، یِمن متعلق حدیثس منٛز آو وننہٕ کہِ یِم چھِ نارٕ تیٚنٛگلس تھپھ کٔرِتھ۔ چھُنہ آمُت وننہٕ کہِ یُس یعنی ٲخری وقتس منٛز دیٖنس پٮ۪ٹھ روزِ، سُہ چھُ تِتھ پٲٹھۍ زن تہِ تٔمِس کیٛاہ؟ نارٕ تیٚنٛگلس پٮ۪ٹھ تھپھ کٔرِتھ چھِ۔ یِمے چھِ تِم، یِمن یِم صفت آسان۔ ولا تغتر، اچھا، امہِ پتہٕ ونان، واكثر الناس بل كلهم لائم لهم، اور اکثر لُکھ چھِ یِمن ملامت آسان کران، یا سٲری لُکھ چھِ آسان یِمن ملامت، لیکن یِم چھِ آسان سُنتس پٮ۪ٹھ مضبوٗطی سان، یِم چھِ بدعتو نِش دوٗر آسان، یِم چھِ رۄبہٕ سٕنٛز عبادت کرن وٲلۍ اور نبی صلی اللہ علیہ وسلم ہٕنٛز اتباع کرن وٲلۍ۔ باقٕے گوٚو، مطلب، مثال کے طور پر، اسہِ ہیٚکہِ کُنہِ جماعتس سۭتۍ انتساب ٲسِتھ، مثال، جمعیت اہل الحدیث، مگر یہِ ما چھُ ہُہ انتساب کہِ أسۍ چھِ ونان أسۍ چھِ جمعیت اہل حدیثس سۭتۍ، أسۍ نسا چھِنہٕ رسول اللہ صلی اللہ علیہ وسلم سۭتۍ کِہیٖنۍ، یہِ ما وَنہِ کانٛہہ؟ یہِ ما چھُ سون غرض؟ یِتھَے پٲٹھۍ کانٛہہ وَنان چھُ زَن کانٛہہ حنفی، زَن کانٛہہ وَنہِ پنٛنِس پانَس، بہٕ چھُس کیٛاہ؟ حنفی۔ ٹھیٖک چھُ، أمۍ ما ووٚن بہٕ چھُس نہٕ رسول اللہ صلی اللہ علیہ وسلم فالو کران کِہیٖنۍ۔ اگر کانٛہہ وَنہِ تہِ، سُہ کیٛاہ گژھِ؟ سُہ گژھِ نا دائرۂ اسلام منٛز خارج۔ گوٚو، یہِ چھُ اکھ طریٖقہ کار، مےٚ کَمَن علماہَن نِش پوٚر۔ یعنی اگر کانٛہہ حنفی آسہِ اور پَتہٕ آسہِ یہِ کِتھ پٲٹھۍ، اگر أمِس قرآنٕچ آیات آسَن یِوان، احادیث آسَن یِوان اور علماء آسَن أمِس کران اقوال تِم بیان، ییٚتٮ۪ن کیٛاہ أمۍ سٕنٛدِس مسلکس مخالفت آسہِ گژھان، یہِ آسہِ حقس کُن گژھان، یہِ آسہِ اَتٮ۪ن پَنُن مسلک ترٛاوان أتھی، ییٚلہِ أمِس سمجھ آسہِ یِوان۔ أمِس یِتھِس حنفیَس، یِتھِس شافعی، یِتھِس مالکی، یِتھِس حنبلی بننس چھُنہٕ کانٛہہ مسلہٕ۔ گوٚو غرض چھُ ییٚتٮ۪ن چھُ غرض کہِ ہُہ تعصبُک مسلہٕ گژھِ نہٕ آسُن۔ گوٚو یہِ کیٛاہ چھُ اَسہِ وۄنۍ بیٛاکھ وجہ؟ اور تَوَے اوس وَنان فضیل ابن عیاض رحمۃ اللہ علیہ، وَنان اوس، الزم طرق الہدی، ہدایتٕچ وَتھ رَٹ سا لازم، ولا یضرک قلۃ السالکین، کمٕے پکن والٮ۪ن ہُنٛد سُہ واتناوِ نہٕ ژےٚ نۄقصان۔ ژٕ رَٹ ہدایتٕچ وَتھ لازم، اگرچہِ تَتھ پٮ۪ٹھ کمٕے لُکھ تہِ پکان آسن، تِہُنٛد کم آسُن واتناوِ نہٕ ژےٚ کانٛہہ تہِ نۄقصان۔ و ایاک و طرق الضلالہ، دوٗر روٗزِ کمو نِش؟ گُمرٲہی ہٕنٛزو وَتو نِش۔ ولا تغتر بکثرۃ الہالکین، کثرت سان ہلاک گژھن والٮ۪ن سۭتۍ کھیٚزِ نہٕ دھوکہٕ۔ تۄہہِ سمجھ یِوان؟ چاہے گُمرٲہی ہٕنٛزِ وَتہِ پٮ۪ٹھ کثرت سان آسن پکان، ژٕ کھیٚزِ نہٕ تَمہِ سۭتۍ دھوکہٕ کینٛہہ۔ ژٕ روٗزِ، اگر ژےٚ کُنُے زوٚن آسکھ، ژٕ روٗزِ توتہِ کتھ پٮ۪ٹھ؟ حقچہِ وَتہِ پٮ۪ٹھ۔ آوا سمجھ؟ یہِ گوٚو ژوٗرِم سبب۔ گۄڈٕنیُک کیٛاہ اوس؟ شیطان۔ دوٚیِم، رفقاء السوء۔ ترٛیٚیِم، دعاة السوء، بُرٕ داعی، اور ژوٗرِم، یعنی کثرت اہل الباطل۔ آوا سمجھ؟ اور بیٚیہِ اَتٮ۪ن پیٚو مےٚ بیٛاکھ چیٖز یاد، سُہ گوٚو، کُنہِ ساتہٕ چھُ، وٕچھِو وۄنۍ، ایتھیٖزم چھُنہ، ایتھیٖزم۔ کُنہِ ساتہٕ چھُ مولوی صٲب کھسان خطبہٕ ہیٚرِ پٮ۪ٹھ، یہِ چھُ وَنان، 99% نوجوان چھِ کٔشیٖرِ منٛز ایتھیٖسٹ بَنیمٕتۍ۔ اَتہِ چھِ آسان مسجدِ منٛز کیٛاہ، تِمَے زٕ ترٛےٚ، تِم چھِ وَنان، شاید چھِ وۄنۍ أسی یوت روٗدۍمٕتۍ کَتھ پٮ۪ٹھ؟ صحیحَس پٮ۪ٹھ۔ تِم چھِ وَنان بہتر چھِنہ، تِم چھِ گژھان پَتہٕ مرعوب۔ اور یِتھَے پٲٹھۍ چھُ کانٛہہ نفر وَنان، 99% لُکھ چھِ کٔشیٖرِ منٛز کیٛاہ کَران؟ ڈرٛگ ایڈِکٹ بَنیمٕتۍ۔ تِم چھِ وَنان، تیٚلہِ یِم اَکھ دِوان پانَس کُن نظر، تیٚلہِ چھِ أسی یوت۔ تِمَن تہِ گژھان پَتہٕ شک، اَسہِ تہِ منٛز تہِ ما چھُ کانٛہہ۔ تۄہہِ چھِ سَمجھ یِوان؟ گوٚو، یِمَن چھُنہٕ تَگان ڈیٹا پَرُن۔ کُنہِ ساتہٕ چھُ آسان ڈیٹا لیکھِتھ کہِ فلٲنۍ ہسپتالَس منٛز ہسا گٔے، یعنی 30% کیس ہسا چھِ مثال کے طور پر، میریج برونٛٹھٕے یہِ ابارشن یِوان، لۄکچن بٔچین منٛز ابارشن، یعنی 30% کیسز۔ ہُہ چھُ وَنان مولوی صٲب، کٔشیٖرِ منٛز چھِ 30% کورٮ۪ن کیٛاہ، تِمن چھُ آسان وٕنہِ خانٛدر کرنے اور تِمن چھِ، نعوذ باللہ، یعنی جنسی تعلقات آسان اور پتہٕ چھِ 30% کورٮ۪ن چھِ یہِ ابارشن گژھان۔ یہِ ہسا چھُ یہِ۔ پتہٕ یُتھُے تتہِ پران چھِنہ خبر، تتہِ لیکھِتھ، کٔشیٖرِ ہِنٛدۍ فلٲنۍ ہسپتالن ہسا ووٚن، یِم اَسہِ یتھ 2 رٮ۪تن منٛز کیس آیہِ، تَمہِ منٛز ٲسۍ 30% یِم کیس۔ تۄہہِ سمجھ یِوان؟ ہُمۍ سُنٛد 30% وننہٕ سۭتۍ گوٚو مطلب لگ بگ ؤنۍ تو 10 لچھ، مثال کے طور پر۔ اور ہُہ 30% وننہٕ سۭتۍ چھِ تِم آسان پانٛژھ کیس۔ پانٛژھ تہِ چھُنہٕ کم کینٛہہ، لیکن یعنی ہُتھ پٲٹھۍ چھِنہ ونان کہِ تیٚلہِ چھُ سورُے تباہ گوٚمُت۔ اکھ انسان چھُ ونان تیٚلہِ چھِ قیامت۔ تِم چھِ پتہٕ اورٕ یورٕ دِوان نظر، خبر دجال کوٚت گوٚو، سُہ کیازِ آو نہٕ؟ گوٚو غرض چھُ کہِ یعنی أکِس انسان، کُنہِ ساتہٕ چھُ داعی یُس آسان چھُنہ، أمِس چھُنہٕ ڈیٹا تگان پرُن کِہیٖنۍ، یہِ چھُ لُکن ژھٕنان امہِ کھۄتہٕ تباہ کٔرِتھ۔ آو تۄہہِ سمجھ؟ گوٚو غرض چھُ کثرت اہل الباطل۔ اور پوٗنٛژِم چھُ، سُہ گوٚو القدوۃ السیئہ، بُرٕ رول ماڈل بناوُن۔ اکھ گوٚو بُرٕ سٲتھی، بیٛاکھ گوٚو بُرٕ کیٛاہ؟ رول ماڈل بناوُن، اسوہ یتھ أسۍ ونان چھِ۔ تۄہہِ سمجھ یِوان؟ اَسہِ کُس اوس اسوہ حسنہ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ اور تُہۍ وٕچھِو، اللہ تعالیٰ فرمان سورہ سجدہس منٛز، وجعلنا منہم ائمۃ، اَسہِ بنٲے بنی اسرائیل منٛز ائمہ۔ ائمہ مطلب زِٹھۍ بنٲے تِم، حکمرٲنی دِژٕکھ۔ یہدون بامرنا، تِم ٲسۍ لُکن رہنمٲیی کران سانہِ حُکمہٕ ذٔریعہٕ۔ لما صبروا، ییٚلہِ تِمو صبر کوٚر، وکانوا بآیاتنا یوقنون، اور ییٚلہِ تِم سانٮ۪ن آیاتن پٮ۪ٹھ یقین ٲسۍ تھاوان۔ گوٚو صبر تہٕ یقین ذٔریعہٕ کوٚر اللہ تعالیٰ ہن تِمن کیٛاہ؟ امامت عطا، تھزر تہٕ بجر عطا، زِچھر عطا، اور کیٛاہ؟ یعنی زٔمیٖنس منٛز ٹھٔہرٲوِن تِہِنٛدۍ کیٛاہ؟ قدم۔ وجعلنا منہم ائمہ، ائمہ مطلب گوٚو امام، یِمن لُکھ کیٛاہ آسن کران؟ اقتدا۔ گوٚو یِم امام آسن، تِمن کیٛاہ کوالٹی آیہِ بیان کرنہٕ؟ تِم آسن کیٛاہ کران؟ صبر، اور بیٚیہِ آسہِ تِمن یقین۔ اکھ آسہِ تِمن یقین اللہ تعالیٰ ہس پٮ۪ٹھ، اکھ آسہِ تِمن یقین شریعتس پٮ۪ٹھ، اور بیٚیہِ آسن تِم ڈٔٹِتھ تتھ پٮ۪ٹھ مضبوٗطی سان۔ گوٚو تِمے چھِ پنٕنۍ مقتدا بناوٕنۍ۔ گوٚو مقتدا کم چھِ بناوٕنۍ؟ تِمن کیٛاہ کوالٹی گژھِ آسٕنۍ؟ صبر تہٕ بیٚیہِ کیٛاہ؟ یقین۔ یقین گوٚو ایمان، مضبوٗط ایمان، اور صبر گوٚو پتہٕ تتھ مضبوٗط ایمانس پٮ۪ٹھ ڈٔٹِتھ۔ گوٚو یِتھی گژھن سٲنۍ رول ماڈل آسٕنۍ۔ اور ربن فرموو سورہ قصصس منٛز، وجعلناہم ائمۃ یدعون الی النار۔ اور تِم ہسا بنٲے اسہِ امام، تِم ٲسۍ بُلاوان کوکُن؟ نارس کُن۔ ویوم القیامۃ لا ینصرون، اور قیامتُک دۄہ نہٕ یِمن کٕہٕنۍ مدد کرنہٕ۔ سُہ چھُ فرعون اور بیٚیہِ تٔمۍ سُنٛد لشکر۔ یِم چھا بناوٕنۍ پنٕنۍ رول ماڈل؟ یِم تہِ چھِ امام، لیکن یِم چھِ بُرٕ، یعنی رول ماڈل۔ اسہِ کم ہی چھِ کرٕنۍ؟ ہُم گۄڈٕنِکۍ ہی، یِمن صبر تہٕ بیٚیہِ کیٛاہ آسہِ؟ یقین۔ اور ابن القیم رحمۃ اللہ علیہ فرماوان، فاذا اراد العبد ان یقتدی برجل، اگر کٲنٛسہِ شخصس آسہِ ارادٕ کہِ بہٕ کرٕ فلٲنۍ شخصس اقتدا، یعنی بہٕ ہسا کرٕ أمۍ سُنٛدُے طریٖقہ کار اختیار، یِتھ پٲٹھۍ أمۍ پوٚر دیٖن، یِتھ پٲٹھۍ یہِ چھُ عمل کران، ہا، بہٕ ہسا کرٕ تِتھے پٲٹھۍ، فلینظر، سُہ وٕچھِن، هل هو من اہل الذکر او من الغافلین، یہِ چھا ذِکرِ والیو منٛز کِنہٕ کمو منٛزٕ؟ غٲفلو منٛز۔ وهل الحاکم علیہ الہوی او الوحی، اور أمِس پٮ۪ٹھ چھا حکوٗمت کران کُس؟ أمۍ سٕنٛز نفسٲنی خواہشات کِنہٕ وحی، شریعت؟ تۄہہِ چھِ سمجھ یِوان؟ وۄنۍ غرض چھُ اَتہِ چھُ تران فِکرِ کہِ سٲنۍ رول ماڈل کیٛاہ گژھن آسٕنۍ؟ یعنی تِم یِم شریعتس پٮ۪ٹھ عمل کرن وٲلۍ آسن۔ نتہٕ چھُ آسان ونان، میون رول ماڈل چھُ کُس؟ رونالڈو۔ چھِنہ ونان تُہۍ، رونالڈوس کیٛاہ پوٗرٕ ناو؟ کرسچیانو۔ ٹھیٖک چھا؟ چھِنہ ونان؟ حالانکہ تۄہہِ چھو پتہ، رونالڈو چھُ نا، تٔمِس چھُ خانٛدر کرنَے۔ کیٛاہ چھُس؟ خانٛدر چھُس کرنَے، لیکن پانٛژھ بچہِ چھِس۔ کۭتیٛاہ؟ ونان، بہٕ ہسا چھُس نِکہُک ڈیٹ وٕچھان کہِ بہٕ کَرٕ کیٛاہ وۄنۍ؟ نِکاح۔ تۄہہِ سمجھ یِوان مسلہٕ؟ اور یہِ چھُ وَنان، میون رول ماڈل کیٛاہ چھُ؟ یِہوٚے۔ اور یِمن چھِ آسان، چھِنہ آسان یِم، یِمن وَنان چھِ ایٚکٹر اور ایٚکٹرٛس چھِنہ آسان یِمن۔ تہٕ أمِس کیٛاہ چھُ آسان؟ تِہِنٛز زندگی ییٚلہِ وٕچھو، کُنہِ ساتہٕ آسان تِم کیٛاہ، اَتھ فِلم یُتھُے آسہِ یا تِمن ہُنٛد ڈرامہ یُتھُے آسہِ، تِم آسان ڈرٛگٕس کران استعمال اور سگریٹ آسان چٮ۪وان اور شراب آسان چٮ۪وان۔ سگریٹ ڈٔبۍ چھِنہ آسان دُکاندارس، تَتھ آسان لیکھِتھ، ہے، اَمہِ سۭتۍ ہسا گژھیو کینسر۔ سُہ کٔمِس چھُ تَتھ کُن نظر پٮ۪وان؟ ما آسہِ پٮ۪وان؟ أمِس چھُ آسان نشہٕ اَمہِ ساتہٕ کھوٚتمُت۔ تِتھَے پٲٹھۍ یُتھُے یہِ فِلم وٕچھان چھُ، تَتھ چھُ آسان برونٛہہ کَنہِ پَتہٕ تھٲومٕژ تِمو وارنِنٛگ، ہے، یہِ نہ سا کٔرۍزیو نہٕ کِہیٖنۍ تہِ۔ سُہ کُس چھُ توکُن وٕچھان پوٚتُس؟ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو غرض چھُ کہِ یُتھُے أمِس رول ماڈلٕے یُتھُے آسہِ، سُہ آسہِ پانہٕ تہِ حرام کٲریَن منٛز، یہِ تہِ کَرِ نا تیُتھُے طریٖقہ کار اختیار۔ اَکھ اِنسان کیٛازِ چھُ، یعنی یُتھُے یہِ پَنُن رول ماڈل چھُنہ کٲنٛسہِ سَمجھان، یہِ چھُ پَتہٕ تٔمۍ سُنٛدُے سٹایل اختیار۔ تَوَے چھُ یہِ، اگر رونالڈووَن تھٲے راتھ کیُتھ سٹرٛیکٕس بَنٲوِتھ، صُبحَس آسہِ أمۍ آسہِ راتھ کیُتھُے نٲوِتھ کوٚرمُت ہُشار، مےٚ تہِ بَناو یَپٲرۍ کیٛاہ، أڑِس کَلَس ژھٕن مےٚ مَس کٲسِتھ اور اوٚڑ تھاوُم یِتھَے پٲٹھۍ۔ حالانکہ رسول اللہ صلی اللہ علیہ وسلم کوٚر اَمہِ نِش منع۔ گوٚو سٲنۍ رول ماڈلز گژھن اَصٕل آسٕنۍ۔ اگر سٲنۍ رول ماڈلز غلط آسن، ٹھیٖک چھا، تِم کیٛاہ کَرن اَسہِ؟ دیٖن نِش کیٛاہ کَرن تِم؟ اگر کانٛہہ فُٹ بال پٕلیر آسہِ، کرکٹ پٕلیر آسہِ مُسلمانو منٛز مثال کے طور پر، اور سُہ آسہِ نہٕ نٮ۪ماز پَران کِہیٖنۍ، سُہ آسہِ کَمَن سۭتۍ، ہا، یِمَن سۭتۍ، غیر محرمَن سۭتۍ آسان کلوز، ہا، کانٹیکٹ تھٲوِتھ، یہِ وَنہِ نا، مےٚ تہِ چھُ یُتھُے طریٖقہ کار اختیار کرُن۔ گوٚو غرض چھُ، رول ماڈل، بُرٕ یِم آسان چھِ اُسوہ سٲنۍ، بُرٕ قُدوہ یِم آسان چھِ سٲنۍ، تِم تہِ چھِ أکِس اِنسانَس کیٛاہ کران؟ دوٗر کران دیٖنہٕ نِش۔ اور شیٚیِم سُہ گوٚو کیٛاہ؟ الطائفیہ والحزبیہ۔ سُہ گوٚو کیٛاہ؟ حزبیہ۔ حزبیہ مطلب یا طائفیہ۔ طائفیہ گوٚو یعنی جماعت پرستی۔ جماعت بناوُن چھُنہٕ کانٛہہ غلط چیٖز، دعوت خٲطرٕ چھُنہ؟ دعوت خٲطرٕ ہٮ۪کو أسۍ جماعت بنٲوِتھ۔ کیٛازِ؟ ییٚتہِ ٲسۍ نا کینٛہہ لُکھ ٲسۍ وَنان، ہے، یِتھ کٔنۍ وَنان، یہِ ہسا چھُ جمعیت اہل حدیث نسا ہٮ۪کو نہٕ بنٲوِتھ کِہیٖنۍ، یہِ نسا چھُنہٕ، یہِ چھُ غلط، ٲسۍ نا تِم وَنان۔ اور حالانکہ تِمو تہِ بنٲو پنٕنۍ مسجد پوٚتُس، بنٲوٕکھ نا مسجد۔ اور پتہٕ پرُژھ مےٚ اَکہِ دۄہ تِمن، ووٚنُکھ، تۄہہِ کۭتیٛاہ تَتہِ انتظامیہ کمیٹی منٛز نفر؟ ووٚنُکھ، ہے، 10، 15۔ ووٚنمَس، وۄنۍ جمعیتس چھِ کۭژاہ مسجد؟ لگ بگ 1000۔ 15 ضربِ 1000 کوٗتاہ گوٚو؟ 15,000 گژھن نا تیٚلہِ آسٕنۍ یِمن چلاونہٕ خٲطرٕ۔ گوٚو، یِتھَے پٲٹھۍ چھِ اکھ جماعت بنان۔ گوٚو، یہِ چھِ دعوتی جماعت اکھ، چھَنہ بنان؟ لیکن پتہٕ گوٚژھ نہٕ یہِ وَنُن، ہُتھ پٲٹھۍ گوٚژھ نہٕ بنُن کینٛہہ کہِ، یعنی، you are either with us or against us، سُہ گژھِ نہٕ گژھُن۔ کیٛازِ کُنہِ ساتہٕ یی أمِس، یعنی، اگر أمِس بیٛاکھ نفر کانٛہہ حق وَنہِ، سُہ آسہِ نہٕ أمۍ سٕنٛدِ جماعتُک، یہِ وَنہِ أمِس، بہٕ مانَے نہٕ کِہیٖنۍ، ییٖتِس کالَس نہٕ ژٕ کیٛاہ آسَکھ میٛانہِ جماعتُک۔ اگر أمۍ یہِ ووٚن، یہِ چیٖز تہِ چھُ أمِس دیٖنہٕ نِش دوٗر۔ چھُنہ، ییٚتہِ آو ابو ہریرہ رضی اللہ عنہس نِش کُس؟ شیطان آو تٔمِس، ووٚننَس، آیت الکرسی ٲسۍ زِ پران۔ پتہٕ آو سُہ رسول اللہ صلی اللہ علیہ وسلم نِش، رسول اللہ صلی اللہ علیہ وسلم فرموو، صدقک وہو کذوب، پوٚز چھُنَے ووٚنمُت، لیکن سُہ چھُ کیٛاہ؟ اَپزیور۔ لیکن ییٚتٮ۪ن چھُ یاد تھاوُن، یِم تہِ وۄنۍ انجینئر علی مرزا سُنٛد تہِ، ہاں، أسۍ وٕچھو تٔمۍ سُنٛد سُہ کیٛاہ چھُ پوٚز پوٚز وَنان۔ ابو ہریرہ صٲبَس کٔمۍ کٔر تصدیٖق اَتھ؟ رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، اَسہِ گژھِ نا علماء ییٚلہِ أسۍ وَنان، تٔمِس نِش کیٛاہ چھُ تیُتھ چیٖز یُس نہٕ علماہَن نِش موٗجوٗد چھُ کِہیٖنۍ؟ چھُنہ سُہ، یہِ حق چھُ، یہِ اگر یُس سُہ انجینئر محمد علی مرزا چھُ، اگر سُہ حق وَنان چھُ، سُہ چھُنہ باقٕے علماء تہِ وَنان؟ اور تَمہِ علاوٕ چھُ سُہ باقٕے باطل وَنان، اور تَمے سۭتۍ چھُ أکِس اِنسانَس انفیکشن گژھان۔ تۄہہِ سمجھ یِوان؟ گوٚو غرض چھُ کہِ الطائفیہ والحزبیہ، یعنی یِہوٚے یہِ جماعت پرستی کُنہِ ساتہٕ گژھٕنۍ، یہِ تہِ چھِ أمِس کُنہِ ساتہٕ ٹھوٚر بنان اور دیٖن نِش دوٗر کران۔ کٔژ گٔے؟ شےٚ سبب۔ یِم کم اسباب چھِ؟ خارجی اسباب چھِ یِم شےٚ۔ گۄڈٕنیُک اوس کیٛاہ؟ شیطان، اور دوٚیِم اوس رفقاء السوء، بُرٕ سٲتھی، اور ترٛیٚیِم کیٛاہ؟ دعاة السوء، بُرٕ داعی، اور ژوٗرِم گوٚو کثرت اہل الباطل، اور پوٗنٛژِم گوٚو قدوۃ السیئہ، بُرٕ رول ماڈل، اور شیٚیِم کیٛاہ گوٚو؟ یعنی الطائفیہ، جماعت پرستی اور تعصب۔ یُتھُے أمِس گژھِ، یہِ آسہِ نہٕ حق ماننہٕ خٲطرٕ تیار کِہیٖنۍ۔ ٹھیٖک چھا؟ وۄنۍ چھِ اَمہِ پتہٕ کیٛاہ؟ الاسباب الداخلیہ، یعنی اندروٗنی اسباب، یِمن سٲنِس اندروٗنس سۭتۍ تعلق چھُ، یعنی تھوڑا کرو أسۍ 5-10 منٹ زیادَے پہم۔ وۄنۍ کم چھِ الاسباب؟ یِم گٔے خارجی اسباب۔ وۄنۍ کم چھِ داخلی؟ یعنی بیٛاکھ کرو، شےٚ ؤنۍ نا مےٚ، شےٚ، سٔتِم تہِ وَنہٕ بہٕ تۄہہِ أتھۍ سۭتۍ۔ سٔتِم سبب چھُ، یُس نہٕ ییٚتٮ۪ن لیکھِتھ چھُ کِہیٖنۍ، سُہ اوس مےٚ ٲدۍ پیٚیو مےٚ سُہ یاد۔ سٔتِم سبب چھُ، یِم کُنہِ ساتہٕ آسان چھِنہ داعی، یعنی یِم حقٕکۍ داعی آسان چھِ، تِمن چھُنہٕ نوجوانن سۭتۍ کیٛاہ، سُہ یۄس گیپ آسان تِمن گٔمٕژ پٲدٕ۔ یہِ تہِ چھُ اکھ وجہ گژھان۔ نوجوان چھُنہ آز أکِس نٔوِس اندازس منٛز سونٛچان۔ مثال کے طور پر محمد ابن صالح ابن عثیمین چھُ رحمۃ اللہ علیہ، شیخ عثیمین۔ تِمو، یعنی یُس پٔتمیو علماہو چھُنہ بیان کوٚرمُت، یِم پتہٕ ییٚمہِ وقتٕکۍ علماء چھِنہ، تِمو تہِ کوٚر تی بیان۔ لیکن اگر تُہۍ وٕچھِو نا، مثال کے طور پر اکھ کِتاب چھِ، تَتھ چھُ ناو الغریب المصنف چھُ تَتھ ناو۔ سۄ چھِ ابو عبید قاسم بن سلام سٕنٛز رحمۃ اللہ علیہ۔ سۄ چھِ آز برونٛٹھ 1200 ؤری آمٕژ لیکھنہٕ۔ اور تٔمۍ چھِ سۄ 40 ؤرین لیٚچھمٕژ۔ تَتھ منٛز چھِ ڈکشنری۔ مثال، اگر ڈکشنری منٛز کیٛاہ چھِ أسۍ وٕچھان؟ وٲڈ چھِنہ وٕچھان؟ پَتہٕ چھِ تَتھ وٲڈَس کیٛاہ وٕچھان؟ دوٚیمہِ طرفہٕ میٖنِنٛگ۔ سۄ چھِ عربِک ٹُو عربِک۔ یُتھُے تُہۍ عربِک وٲڈ وٕچھِو نا، پَتہٕ وٕچھِو ییٚمہِ سایڈٕ میٖنِنٛگ۔ تَتہِ چھَنہٕ میٖنِنٛگ تہِ تَران فِکرِ۔ پَتہٕ چھِ سۄ میٖنِنٛگ پٮ۪وان بیٚیِس ڈکشنری منٛز وٕچھِنۍ۔ کیٛازِ کُجا تَمہِ وقتٕچ لینٛگویج، تَمہِ پَتہٕ چھُنہ انحطاط۔ اور بیٚیہِ پَتہٕ سٲنۍ مِثال کٔشیٖرِ منٛز اور پَتہٕ ہِندُستانَس منٛز گوٚو، تَمہِ پَتہٕ کیٛاہ آو؟ لینٛگویج منٛز چھُ پَتہٕ انحطاط یِوان۔ یہِ چھُنہٕ پَتہٕ تِژھ روٗز نہٕ تَمہِ لیولہِ ہِنٛز کِہیٖنۍ تہِ۔ اَمہِ علماہَن، یعنی یِم اَمہِ دورٕ کٮ۪ن علماہَن ہٕنٛز کٲم چھِ آسان، یِمَن چھُ کیٛاہ؟ تَتھ چھِ أسۍ وَنان کیٛاہ؟ کنٹمپورایز یَتھ أسۍ وَنان چھِ، نالیج کَرٕنۍ کیٛاہ؟ یُس کنٹمپرری یہِ فِکر چھِ نوجوانَن ہٕنٛز، یِتھ پٲٹھۍ یِم سونٛچان چھِ، تَمے اعتبار تِمَن نِش یہِ پیش۔ دیٖن چھُنہٕ چینج کَرُن کینٛہہ، لیکن لینٛگویج چھِ تِہِنٛز استعمال۔ شیخ عثیمین صٲبَن کیٛاہ کوٚر؟ اگر تُہۍ تِہِنٛز کِتاب پٔرِو، تٔمِس چھِ بالکل، اگر کٲنٛسہِ آسَن دروس اللغۃ العربیہ ترٛےٚ پَرِمَژٕ، بلکہِ ڈاے تہِ، تٔمِس چھِنہٕ شیخ عثیمین صٲبنہِ کیٛاہ؟ تۄہہِ چھُ پَتہ، مےٚ چھِ پٔرمٕژ اربعون، چھَنہ اربعون، شیخ عثیمین صٲبُن اربعونُک شرح۔ مےٚ چھُ سُہ پوٚرمُت ییٚمہِ ساتہٕ مےٚ دروس اللغۃ العربیہ گۄڈٕنیُکُے یوت جُز اوس پوٚرمُت۔ مگر کِتھ پٲٹھۍ چھُ مےٚ پوٚرمُت؟ یُتھُے اگر کٲنٛسہِ نایٹ بلائنڈنیس آسہِ نا گٔمٕژ اور پَتہٕ آسہِ نیُک نیُک گاش، تٔمِس ما یی بوزنہٕ کِہیٖنۍ۔ فِکرِ اوس مےٚ تَران، یعنی اَتٮ۪ن کیٛاہ چھِ۔ پَتہٕ اوسُس بہٕ وَنان شیخَس، ہا، ییٚتٮ۪ن چھُ شاید یہِ وَنان ایبارشَنَس مُتعلِق۔ یعنی یِم مسلہٕ ٲسۍ مےٚ تَران فِکرِ۔ شیخ عثیمین چھُ لیکھان سہل۔ یا شیخ فوزان صٲب سہل عربی لیکھان۔ گوٚو یہِ چھِ آسان کٲم، یعنی أسۍ ہٮ۪کو نہٕ ہۄ لینٛگویج سَمجھِتھ، تِمو بَنوو سانہِ خٲطرٕ کیٛاہ؟ سہل۔ وۄنۍ چھُ کانٛہہ نفر، تۄہہِ چھُ پَتہ کانٛہہ نفر کیٛاہ چھُ کَران؟ یُس حظ پَنٕنِس پانَس زبردست اِنٹلیکچُوَل چھُ سَمجھان۔ تٔمۍ کوٚر پانہٕ اَتے پٮ۪ٹھ علم حٲصِل۔ تٔمۍ پوٚر گۄڈٕ شیخ عثیمین صٲبُن، پَتہٕ پوٚرُن شیخ ابن باز یا باقٕے باقٕے، سُہ چھُ پَتہٕ وَنان باقیَن، اے، یِمَن ہُنٛد گژھِ نہٕ پَرُن پٔتمٮ۪ن ہُنٛد کینٛہہ، سیوٚدُے کھٔسِو ڈایریکٹ کوٚت؟ ہیٚرِ کَنہِ پٔرِو۔ تہٕ ژٕ بۄنہٕ کھوٚتُکھ پانَے۔ یہِ چھُ کھسان پھرٛستَس کَتہِ پٮ۪ٹھٕ؟ بۄنہٕ پٮ۪ٹھٕ۔ باقین وَنان، تُہۍ لگٲیِو سیوٚدُے وۄٹھ کوٚتَن؟ تِہرِس پٮ۪ٹھ۔ تِم چھِ وَنان، أسۍ نہ ہٮ۪کو نہٕ کھٔسِتھٕے، تِم چھِنہٕ علمٕے کران حٲصِل۔ گوٚو غرض چھُ وَننُک کہِ یعنی اکھ وجہ چھُ یہِ تہِ گژھان کہِ علماہن ہٕنٛز یۄس سۄ لینٛگویج آسان چھِ اور یُس یہِ طالب علم آسان چھُ، أمِس چھِ گیپ روزان۔ یِم چھِ وَنان، یہِ چھُ خبر کیٛاہ، یہِ چھُ فرشتہٕ صفت اورَے ووٚتھمُت کہِ أسۍ نہ سا ہٮ۪کو نہٕ یہِ دیٖن اختیار کٔرِتھ۔ گوٚو تَوَے چھِ آز چھِنہ وۄنۍ، یعنی سٲنۍ علماء تہِ چھِ کران کٲم، تِم چھِ آز گژھان مُختٔلِف جایَن، ہا، نہ گژھان کُنہِ ساتہٕ چکرس یا باقٕے جایہِ، اَصٕل جایہِ مُنتخب کران، تَمہِ سۭتۍ چھِ تِم ہاوان کہِ یعنی دیٖنَس منٛز چھُنہٕ تۄہہِ أکسٕے جایہِ بنٛد روزُن، شریعتَس پٮ۪ٹھ پٔکِتھ تہِ ہسا ہیٚکِو تُہۍ اَصٕل پٲٹھۍ پَنٕنۍ لایف اینجاے۔ گوٚو یہِ چیٖز چھُ کَرُن۔ دیٖن چھُ یسروا ولا تعسروا، آسٲنی کٔرِو پٲدٕ، مُشکِل مہٕ کٔرِو پٲدٕ، لیکن شریعتَس سۭتۍ چھُنہٕ کمپرومایز کَرُن۔ گوٚو کُنہِ ساتہٕ چھُ یہِ وجہ تہِ گژھان۔ رسول اللہ صلی اللہ علیہ وسلم نِش آو اکھ نوجوان، تٔمۍ ووٚن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ دِیِو بدکٲری کرنُک اجازت۔ اگر آز گژھِ مولوی صٲبس کھڑا، اللہ تعالیٰ دِیِن نجات، کانٛہہ گوٚو مسجد منٛز کھڑا، ووٚنُن، ہے، مےٚ دِیِو حظ بدکٲری، بہٕ حظ کرٕ ہا بدکٲری، مےٚ دِیِو اجازت۔ أمِس آسہٕ نا کانٛگرِ واجمَژ پٮ۪ٹھ۔ یہِ نیرِ نہٕ پوٚتُس تَتھ سوٗرَس تَل، یی نہٕ یہِ بوزنہٕ، یہِ کُس نفر اوس۔ لیکن رسول اللہ صلی اللہ علیہ وسلمو کوٚر کیٛاہ أمِس کیٛاہ؟ آلو۔ پَتہٕ سَمجھووُکھ وارٕ وارٕ، ژٕ چھُکھ یَژھان کہِ چانہِ ماجہِ سۭتۍ یی یہِ کرنہٕ، چانہِ بیٚنہِ سۭتۍ، چانہِ پۄپھِ سۭتۍ، چانہِ ماسہِ سۭتۍ۔ اور أمِس آو سَمجھ، فرموہَس، باقٕے تہِ چھِنہٕ یَژھان پنٛنٮ۪ن ماجٮ۪ن، بیٚنٮ۪ن، پۄپھَن، ماسَن سۭتۍ یہِ چیٖز۔ پَتہٕ کوٚرہَس دُعا اور أمِس کوٚر اللہ تعالیٰ ہَن کیٛاہ؟ ہدایت۔ گوٚو یہِ چھُنہ طریٖقہ کار۔ گوٚو نرمی کَرٕنۍ چھِ، گوٚو نَتہٕ چھِ سانہِ بِہیویَر سۭتۍ، ہاں، گٔژھۍ نہٕ داعیَن ہِنٛدِ بِہیویَر سۭتۍ گوٚژھ نہٕ یہِ دوٗر گژھُن۔ تۄہہِ سمجھ؟ گوٚو اَتھ منٛز چھِ کُنہِ ساتہٕ چھُ کھسان شرارت اِنسانَس، فون تہٕ فون ییٚلہِ یی۔ تۄہہِ چھِ سمجھ یِوان؟ أکۍ نفرَن کوٚر مےٚ سوال، ووٚنُن، ہے، سوال حظ ووٚنُن، is it necessary to remove the، یعنی اللہ تعالیٰ کٔرِنۍ تٔمِس تہِ ہدایت، remove the dirt from sides of the nails، ٹھیٖک چھا؟ Is it necessary؟ مےٚ لیوٚکھمَس نو۔ تۄہہِ ٹھیٖک لیوٚکھمَس نا نو، وۄنۍ تٔمۍ لیوٚکھ ووٚنُن، so it means it is not necessary that the dirt should be removed from the nails۔ ووٚنمَس، یَس۔ ٹھیٖک چھا؟ تٔمِس گوٚو وۄنۍ کنفیوٗجن، تٔمِس سۭتۍ زیادٕ، تٔمۍ اوس پَتہٕ بیٚیہِ سوال، بیٚیہِ ووٚنمَس، no, it is not necessary۔ تۄہہِ سمجھ یِوان؟ مگر شرارت چھُنہ أنٛدرۍ کِنۍ کھسان، اِنسان چھُنہ اِنسان۔ لیکن یِتھی سوال چھِ یِوان، یِتھی سوال۔ اچھا، یہِ کۭتیٛاہ سوال چھِ مےٚ یِم یِوان کہِ یعنی فلٲنۍ لٔڑکہٕ حظ اوس، تٔمِس حظ اوس فلٲنۍ کورِ سۭتۍ یِتھ پٲٹھۍ، سُہ حظ چھُ وَنان تٔمِس کہِ بہٕ کَرٕ ہا وۄنۍ ژےٚ سۭتۍ، یعنی کٹ آف، بہٕ ژَٹہٕ ہا یہِ رِلیشن شِپ، سُہ حظ چھُ وَنان کوٗر، بہٕ کَرٕ خودکُشی۔ یا لٔڑکہٕ چھُ وَنان، بہٕ کَرٕ خودکُشی۔ بہٕ چھُس وَنان، نہ، کِہیٖنۍ چھُنہٕ پَرواے، سۄ کَرِ نہٕ خودکُشی۔ پَتہٕ ووٚن تہِ مےٚ أکۍ لٔڑکَن، پَتہٕ حظ یہِ 10-20 دۄہ گٔے، تٔمۍ کوٚر مےٚ پَتہٕ فون، ووٚنُن، ہے، تہٕ بہٕ حظ بَچوس۔ تٔمۍ نہ حظ کٔر نہٕ پَتہٕ خودکُشی، بہٕ حظ بَچوس۔ تۄہہِ سمجھ یِوان؟ یعنی یِم تہِ چھِ پٮ۪وان بوزٕنۍ۔ سٹوری حظ پٮ۪وان سٲرٕے بوزٕنۍ، 15 مِنٹَن چھِ پٮ۪وان کیٛاہ بوزٕنۍ؟ سٹوری پٮ۪وان۔ ییٚلہِ نہٕ پَتہٕ کٲنٛسہِ فون تُلو، سُہ چھُ وَنان، ہے، وۄنۍ چھُنہٕ فونٕے تُلان۔ برونٛٹھ ہسا اوس فون تُلان، وۄنۍ چھُس نا تکبر گوٚمُت، وۄنۍ چھُنہ یوٗٹیوٗبَس پٮ۪ٹھ کھوٚتمُت، وۄنۍ چھُنہٕ تُلان۔ گوٚو غرض، تَتھ چھُ آسان وجہ کہِ یعنی فون چھُ پوٚتُس یوٗتاہ اَکھ اِنسان یوٗٹیوٗبَس پٮ۪ٹھ کھسہِ، تیوٗتاہ چھُ أمِس فون تہِ کیٛاہ یِوان زیادٕ۔ بہٕ چھُس پَتہٕ اکثر کَران کوٗشِش باقیَن یورَے پوٚتُس فون کَرنٕچ۔ لیکن کانٛہہ کانٛہہ چھُ پوٚتُس پٮ۪وان۔ مےٚ چھُ پانہٕ کھران، یِم وۄزُل نِشان چھِنہ اَتھ روزان، مےٚ چھُ سُہ کھران، بہٕ چھُس وَنان وۄزُل گوٚژھ نہٕ اَتٮ۪ن روزُن۔ گوٚو غرض چھُ کہِ یعنی یہِ چھُ تھاوُن خیال کہِ یعنی اَتھ منٛز چھُ صبر کَرُن۔ یُس دعوت کِس مٲدانَس منٛز وَسہِ، چاہے لۄکُٹ طالب علم ٲسۍتَن یا بوٚڑ علماہو منٛز ٲسۍتَن، تِمَن چھُ صبر کَرُن اور لُکَن ہٕنٛدٮ۪ن اِزاہَن پٮ۪ٹھ، یعنی تکلیٖفَن پٮ۪ٹھ صبر کَرُن، تیٚلے گژھن تِم دعوت کِس مٲدانَس منٛز کیٛاہ؟ کامیاب۔ گوٚو نَتہٕ چھُ یہِ وجہ تہِ گژھان کیٛاہ؟ دیٖن نِش دوٗرنُک۔ یُتھُے أسی ٲسۍ نا گۄڈٕ بے دیٖن، تَمہِ ساتہٕ ٲسۍ أسۍ دَپان، ہے، پَران چھِ یِم نٮ۪ماز، ٲسۍ نا أسۍ وَنان؟ تھوٚمُت چھُ ہے یَزار گۄڈو ہیوٚر، تھوٚمُت چھُ ہے ریش، ہے یِم ہسا چھِ کِتھ تام۔ پَتہٕ ییٚلہِ أسۍ بَنے دیٖندار، أسۍ وَنان وۄنۍ، ہے، کُل گُمراہ نفر، یِم چھِ گٔمٕتۍ دربٕدر، ہاں؟ أسۍ گٔژھۍ نا نرمی کَرٕنۍ، أسۍ گٔژھۍ نا مطلب وَنُن، یہِ چھُ اَنُن تِتھ پٲٹھۍ، مطلب کانٛہہ نفر چھُ، یہِ چھُ کیٛاہ پہاڑ کِس پیٚتِس پٮ۪ٹھ کھوٚتمُت، یہِ چھُ وَنان، بہٕ لگاوٕ وۄٹھ۔ اگر یہِ أمِس کرٛٮ۪کھ دِیہِ، یا وۄٹھ کوٚت لگاوٕ، یہِ چھُ حرام، یہِ لگایہِ سیوٚدُے وَنہِ۔ بیٚیہِ چھُنہٕ روزُن، أمِس کیٛاہ چھُ أمِس وارٕ وارٕ وَنُن، یا بَلاے لَگَے، یِتھ پٲٹھۍ گژھکھ لَگہِ یا مول موج چھُ، یُتھُے وارٕ وارٕ، یُتھُے أمِس واتہِ نزدیٖک اور پَتہٕ کیٛاہ دِیَس؟ تھپھ اور اَنٮ۪س یِتھَے پٲٹھۍ۔ تۄہہِ سمجھ یِوان؟ گوٚو داعیَس چھِ یِہوٚے کٲم کَرٕنۍ۔ یِتھ پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم فرموو، میٛٲنۍ مثال تہٕ تُہٕنٛز مثال چھِ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ تِم پَنہٕ پونٛپَر کَتھ منٛز چھِ گژھان؟ نارَس منٛز چھِنہ، تُہۍ چھِو نارَس منٛز گژھان، بہٕ چھُسو تۄہہِ یِمَن، ییٚتٮ۪ن یہِ چھِنہ ڈوٗر گنٛڈنُک جاے آسان، بہٕ چھُسو تۄہہِ أتھۍ تھپھ کَران اور بہٕ چھُسو تۄہہِ واپَس اَنان کِہیٖنۍ چھِ۔ اور فرمووُکھ، بہٕ چھُسو تۄہہِ تِتھ پٲٹھۍ نصیحت کران، یِتھ پٲٹھۍ مول چھُ نصیحت کران۔ گوٚو غرض چھُ، مٲلۍ سٕنٛدۍ پٲٹھۍ گژھِ داعیَس کیٛاہ آسٕنۍ؟ درد آسٕنۍ۔ تۄہہِ سمجھ یِوان؟ گوٚو غرض چھُ کہِ یِم چھِ ستھ اسباب، خارجی اسباب، ییٚمہِ سۭتۍ اکھ انسان دیٖنہٕ نِش کیٛاہ؟ دوٗران چھُ۔ وۄنۍ چھِ داخلی اسباب۔ کیٛاہ اسباب چھِ وۄنۍ؟ داخلی اسباب، ییٚمہِ سۭتۍ اکھ انسان دیٖنہٕ نِش دوٗران چھُ، تِم کرٕ نہٕ بہٕ زیادٕ تفصیٖل سان بیان۔ تِم چھِ 10 سبب، کۭتۍ؟ نہ، ٲٹھ سبب، کۭتیٛاہ؟ ٲٹھ۔ یِم کرو أسۍ مختصر مختصر ذِکِر، یی تۄہہِ پانے سمجھ۔ یِم چھِ داخلی اسباب، یِم ٲسۍ خارجی طور نہ اَسہِ فِکرِ۔ داخلی اسباب کیٛاہ چھُ؟ گۄڈٕنیُک چھُ اتباع الہویٰ، سُہ گٔے نفسٲنی خواہشاتن پیروی کرٕنۍ۔ نفسٲنی خواہشاتن، نفسٲنی خواہشات کتھ چھِ أسۍ ونان؟ یعنی میلان النفس الی ما تستلذہ من الشہوات۔ نفس چھُ توکُن گژھان مائل، یتھ أمِس مزٕ لگان چھُ۔ شریعتن چھُنہٕ اوکُن آسان بُلومُت، أمِس چھُ مزٕ، أمِس چھُ لطف اتھ یِوان۔ یہِ چھُ وَنان، بہٕ وٕچھِ ہا فِلمہ، بہٕ وٕچھِ ہا ڈرامہ، بہٕ وٕچھِ ہا یِہوٚے سڑکہِ پٮ۪ٹھ روزٕ ہا بہٕ اَپٲرۍ، یُتھُے غیر محرم یِہَن، بہٕ وٕچھِ ہا تِمَن کُن نظارٕ تُلہٕ ہا بہٕ اور مےٚ یی ہا لطف۔ شریعتن چھےٚ یہِ ووٚنمُت، یہِ کٔرِو۔ بس ٹھیٖک، أمِس چھُ نفسَس اَتھ لذت یِوان۔ تۄہہِ سمجھ یِوان؟ اور بیٚیہِ چھُ تھاوُن یاد، ابن الجوزی فرماوان چھُ ذم الہویٰ منٛز، وَنان چھُ، اعلم ان مطلق الہویٰ یدعو الی اللذۃ الحاضرۃ من غیر فکر فی عاقبۃ۔ وَنان یُس نفسٲنی خواہشات چھِ اِنسانَس آسان، یہِ چھِ أمِس یۄس وٕنکیٚس موٗجوٗد لذت چھےٚ نا، یہِ چھِ أمِس أتھۍ کُن بُلاوان۔ یہِ چھُ أمِس انجام نِش کیٛاہ تھاوان؟ انجامَس پردٕ ترٛاوان۔ تۄہہِ سمجھ یِوان؟ یہِ چھُ وَنان، مےٚ چھِ لذت وٕنکیٚس حٲصِل کَرٕنۍ، انجام نِش چھُ أمِس چھُ شیطان یِوان، أمِس چھُ غالب گژھان شیطان، أمِس چھُنہٕ انجامٕے یِوان بوزنہٕ۔ چھُنہ کانٛہہ چھُ بدکٲری کَران۔ اگر اسلٲمی حکوٗمت آسہِ، بدکارَس اگر یہِ شادی شُدہ آسہِ، یہِ چھُ رجم کَرُن، اگر غیر شادی شُدہ آسہِ، أمِس چھُ کوٚٹ دِنۍ، أمِس چھُ سورُے مٔشِتھ گژھان اَمہِ ساتہٕ، یہِ چھُ بدکٲری نِوان کٔرِتھ۔ شراب چٮ۪وان یا ژوٗر کران یا یِتھے پٲٹھۍ فِلم وٕچھان اور باقٕے حرام کٲری وٕچھان موبایلَس پٮ۪ٹھ، غیر محرمَن سۭتۍ چیٹ کران۔ أمِس کیٛاہ چھُ؟ أمِس چھُ اَمہِ ساتہٕ لذت روزان یاد، یہِ چھُ أتھۍ دِوان ترجیح کَتھ پٮ۪ٹھ؟ أمِس چھُ ہُہ مٔشتٕے گژھان اَمیُک انجام۔ گوٚو یہِ چھُ شیطان چھُ یِہوٚے کٲم کران۔ گوٚو یُس نفس پرستی پتہٕ پتہٕ پکہِ، سُہ کرِ نہٕ کٕہٕنۍ چیٖز حٲصِل۔ چاہے دُنیٲوی مقصد تہِ کٲنٛسہِ آسہِ نا، کٲنٛسہِ آسہِ کانٛہہ بوٚڑ ایٚگزام پاس کرُن، اگر سُہ نفسس پتہٕ پتہٕ پوٚک نا، سُہ گژھِ نہٕ تیٚلہِ ایٚگزامس پاس۔ تٔمِس نیرن دوس کرکٹ گِنٛدنہٕ خٲطرٕ، ہُمِس وَنہِ نفس، "ہے، وۄنۍ کَتھ چھُکھ ژٕ ییٚتٮ۪ن بِہِتھ، سُہ تہِ گژھِ کرکٹ گِنٛدنہٕ خٲطرٕ۔" ایٚگزام واتہِ، سُہ گژھِ نہٕ تَتھ منٛز کامیاب۔ تۄہہِ سمجھ یِوان مسلہٕ؟ یِتھَے پٲٹھۍ اگر آخرت حٲصِل کرُن چھُ، تَتھ منٛز تہِ چھُ کیٛاہ أمِس؟ نفسس پننِس کیٛاہ؟ لانکم کرُن۔ نفسس پننِس کیٛاہ؟ قائد بنُن۔ نفس گژھِ نہٕ أمۍ سُنٛد سوار بنُن، بلکہِ أمِس چھُ نفسس پٮ۪ٹھ سوار بنُن۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو گۄڈٕنیُک چیٖز سُہ کیٛاہ چھُ؟ اتباع الہویٰ، نفسٲنی خواہشاتن کیٛاہ کرٕنۍ؟ پیروی کرٕنۍ۔ یہِ چھُ گۄڈٕنیُک وجہ، یہِ کیٛازِ چھُ ہدایت نِش دوٗران۔ کانٛہہ نفر چھُ وَنان چھُ، "ہے، بہٕ کرٕ ہا علم حٲصِل۔" مولوی صٲب، مےٚ اوس گۄڈٕ اَکہِ دۄہ أکۍ سوال ووٚنُن، مےٚ ؤنۍ تو تُہۍ، تٔمۍ کوٚر یِتھَے پٲٹھۍ سوال ووٚنُن، "مولوی صٲب، مےٚ حظ اوس سوال اکھ۔" ووٚنُن، "مےٚ ؤنۍ تو، علمٕچ ساروی کھۄتہٕ ژوٚٹ وَتھ کیٛاہ چھِ؟" تٔمۍ ووٚن یِتھَے پٲٹھۍ، مطلب، سٹرٛٮ۪س سان۔ مےٚ ووٚنمَس یہِ، تٔمِس ما آسہِ ہا گوٚمُت شک، تٔمِس آسہِ ہا گوٚمُت شک کہِ یعنی بہٕ کھوٚتُس نا یوٗٹیوٗبَس پٮ۪ٹھ، تٔمِس چھِ پَتہ أمِس چھَنہٕ اَمہِ برونٛٹھ کانٛہہ کِتابا وِتابا پٔرمٕژ کینٛہہ، یہِ کھوٚت ڈایریکٹ یوٗٹیوٗبَس پٮ۪ٹھ، ویٖڈیو ترٛووُکھ ہورٕ یَلہٕ اور أمۍ کیٛاہ لوٚگ وَنُن۔ مےٚ ووٚنمَس، اَتھ چھِ ژھوٚٹ وَتھ، علماہَن نِش گژھُن اور تِمَن نِش علم حٲصِل۔ سُہ گوٚو مایوٗس یہِ جواب بوٗزِتھ۔ واللہ، سُہ گوٚو مایوٗس، تٔمِس ٲس پَتہ یہِ ما وَنہِ کینٛہہ ترکیٖب۔ کانٛہہ نفر چھُ وَنان چھُ، "ہے، مےٚ ؤنۍ تو حظ یہِ، مےٚ حظ چھُ شرارت کھسان زیادٕ، بہٕ کیٛاہ کَرٕ اَتھ شرارتَس؟" اَتھ کیٛاہ چھُ کَرُن؟ یعنی انما الصبر بالتصبر، صبر چھُ یِوان صبر کرنہٕ ذٔریعہٕ، پَنُن نفس صبرَس پٮ۪ٹھ اُبھارُن۔ اَتہِ چھَنہٕ کانٛہہ ترکیٖب، یہِ چھُ وَنان بہٕ کَرٕ ہا علم حٲصِل، یہِ چھُ وَنان مےٚ گٔژھ پٮ۪ن ڈرایو لاگٕنۍ کاڑٮ۪ن اور صُبحَس گوٚژھ سُہ ڈاوُن لوڈ گژھُن سورُے، تہِ گژھِ نہٕ۔ علم چھُ یِوان کَمہِ سۭتۍ؟ انما العلم بالتعلم، علم چھُ یِوان ہیٚچھنہٕ سۭتۍ۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو غرض چھُ، ییٚلہِ یہِ نفسٲنی خواہشاتن پتہٕ پتہٕ روٗز، لذتن پتہٕ پتہٕ روٗز، اینجایمنٹس پتہٕ پتہٕ روٗز، یہِ گژھِ کَمہِ نِش؟ دیٖنہٕ نِش کیٛاہ گژھِ یہِ دوٗر؟ یہِ چھُ أمِس گۄڈٕنیُک وجہ۔ دوٚیِم، سُہ گوٚو الجہل۔ سُہ کیٛاہ گوٚو؟ جہل، جہالت، لا علمی۔ أسۍ چھِ وٕچھان امام احمد رحمۃ اللہ علیہ فرماوان، انما جاء خلاف من خالف لقلة معرفتهم بما جاء عن النبي صلى الله عليه وسلم وقلة معرفتهم بصحيحها من سقيمها۔ وَنان اختلاف ہسا گوٚو پٲدٕ، خلاف ہسا گوٚو تِہنٛدِ طرفہٕ پٲدٕ، یِمن نبی صلی اللہ علیہ وسلم ہٕنٛدِس سُنتس متعلق کمٕے معرفت ٲس اور یِمن تتھ متعلق صحیحس تہٕ ضعیفس متعلق معرفت ٲس نہٕ، یعنی تِمن ٲس جہالت، جہالت وجہ سۭتۍ گٔے کتھ منٛز تِم؟ خلافس منٛز، یعنی شریعتس مُخالف گٔے تِم۔ کمہِ وجہ سۭتۍ؟ جہالت کہِ وجہ سۭتۍ۔ چھُنہ سیوٚدُے کتھا؟ اگر کٲنٛسہِ کم سے کم علم آسہِ، یا یہِ چھُ بدکٲری، یہِ چھُ ژوٗر، اتھ چھُ یِتھ پٲٹھۍ رۄبن فرمومُت، رۄبس متعلق معرفت آسٮ۪س، رۄب چھُ وٕچھان، رۄب چھُ بوزان، یہِ ما گژھِ غلطس کُن؟ ییٚلہِ نہٕ أمِس پَیی آسہِ کُنِچ، گوٚو أمِس چھُ زیادٕ چانس کہِ یہِ کوکُن گژھِ، یہِ گژھِ دیٖنہٕ نِش دوٗر، أمِس آسہِ نہٕ پَیی دیٖن کیٛاہ چھُ۔ کیف یتقی من لا یدری ما یتقی، سُہ کِتھ کٔنۍ بچہِ، ییٚمِس نہٕ پَیی آسہِ بچُن کَمہِ نِش چھُ؟ تۄہہِ سمجھ یِوان؟ گوٚو غرض چھُ، یہِ چھُ دوٚیِم، سُہ گوٚو، سُہ کیٛاہ چھُ؟ سۄ چھِ جہالت۔ اور وَنان چھُ ابن القیم رحمۃ اللہ علیہ قصیدہ نونیہس منٛز وَنان، والجہل داء قاتل وشفاؤه امران فی الترکیب متفقان۔ وَنان جہل ہسا چھِ قتل کرن وٲلۍ بٮ۪مٲرۍ، ہلاک کرن واجٮ۪ن بٮ۪مٲرۍ۔ اور اتھ ہسا چھُ شفا، اگر جہالتس شفا چھُو ضوٚرتھ، تِم چھُو زٕ چیٖز یِم متفق چھِو ترکیبس منٛز، نص من القرآن او من سنة وطبیب ذاک العالم الربانی۔ وَنان یا تہٕ قرآنُک کانٛہہ ٹیکسٹ، نتہٕ سُنتُک ٹیکسٹ، اور امیُک طبیب چھُ عالم ربانی، یُس تۄہہِ وارٕ وارٕ گۄڈٕ لۄکُٹ علم ہیٚچھنایو اور پتہٕ ہیٚچھنایو بوٚڑ علم۔ گوٚو قرآن و سُنتس منٛز چھُ شفا تُہنٛدِس جہالتس۔ آوا سمجھ تۄہہِ مسلہٕ؟ گوٚو نتہٕ چھُ وَنان ابن القیم، جہالت کیٛاہ چھِ؟ جہالت چھِ ہلاک کرن واجٮ۪ن بٮ۪مٲرۍ۔ اور ابن سیرین اوس فرماوان رحمۃ اللہ علیہ، وَنان، ان قوما ترکوا طلب العلم۔ وَنان اکھ جماعت ہسا ٲس لُکن ہٕنٛز، تِمو ترٛوو طلب علم، تِمو کوٚر نہٕ علم حٲصِل۔ ومجالسة العلماء، علماہن نِش بِہُن ترٛووُکھ۔ واخذوا فی الصلاة والصیام، تِمو لاجہِ نماز اور روزٕ پرنہِ علمہٕ روٚستُے۔ حتى يبس جلد أحدهم على عظمه، وَنان تیوٗتاہ عبادت لٔج تِمو کَرٕنۍ، تِہُنٛد مٕسلہٕ گوٚو خۄشِک تِہِنٛزَن أڑجَن پٮ۪ٹھ، یعنی تِہُنٛد مٕسلہٕ گوٚو لٲرِتھ تِمَن أڑجَن عبادت کران کران، مگر علم کوٚرُکھ نہٕ حٲصِل۔ وَنان پَتہٕ کیٛاہ گوٚو تَمہِ پَتہٕ؟ اَمہِ پَتہٕ گوٚو دٔلیٖل، ثم خالفوا السنة، پَتہٕ کٔر تِمو سُنتَس کیٛاہ؟ مخالفت، فہلکوا، پَتہٕ گٔے تِم ہلاک، وسفکوا دماء المسلمین، تِم بَنے پَتہٕ خوارج اور تِمو بہو مُسلمانَن ہُنٛد۔ فوالذي لا إله غيره ما عمل أحد عملا على جهل إلا كان يفسد أكثر مما يصلح۔ وَنان تٔمۍ سُنٛد قسم ییٚمِس بغٲر نہٕ کٕہٕنۍ تہِ معبوٗدِ حقیٖقی چھُ۔ وَنان یُس علمہٕ روٚستُے عمل کَرِ، جہالتَس پٮ۪ٹھ مبنی عمل کَرِ، سُہ چھُ یعنی اصلاح کھۄتہٕ زیادٕ کیٛاہ؟ فساد کران۔ یہِ چھُ ابن سیرین وَنان رحمتہ اللہ علیہ۔ تۄہہِ سمجھ یِوان خوارجن کیٛاہ اوس وجہ؟ تِمن اوس نہٕ علمٕے۔ تِم ٲسۍ پانے سمجھان یتھ آیتہِ چھُ یہِ مطلب، یتھ آیتہِ چھُ یہِ مطلب۔ حالانکہ صحابہ اوس نہٕ تِتھ پٲٹھۍ سمجھمُت کِہیٖنۍ تہِ۔ سمجھ یِوان؟ گوٚو یہِ چھُ دوٚیِم سبب۔ گۄڈٕنیُک سبب کیٛاہ اوس؟ نفسٲنی خواہشاتن ہٕنٛز پیروی۔ دوٚیِم سبب کیٛاہ چھُ؟ جہالت۔ ترٛیٚیِم سبب سُہ گوٚو التفریط فی تحری الحق، حق ژھانٛڈنس منٛز لاپروٲہی کرٕنۍ۔ یہِ چھُنہٕ حق ژھانٛڈنہٕ خٲطرٕ تگدو کران۔ یِتھ پٲٹھۍ یہِ قمیٖض یَزار چھُنہ أمِس آسان اَنُن، یہِ چھُ سٲرسٕے مارکیٹَس، لال چوک چھُنہ ییٚتہِ تہِ، ہاں، یا کے پی روڈَس منٛز، ہاں، کے پی چوکَس منٛز چھُ آسان سٲرسٕے یہِ ژھانٛڈان، ہاں، أکِس أکِس دُکاندارَس چھُ یہِ گژھان۔ لیکن حق ژھانٛڈنہٕ خٲطرٕ چھُنہٕ یہِ کانٛہہ محنت کران۔ یہِ چھُ وَنان، اَتہِ اَتھی آو نہٕ، بہٕ درٛایوس صُبحٲے، اَتہِ آو نہٕ اَتھی۔ تۄہہِ سمجھ یِوان؟ پروگرام چھُنہ ییٚتہِ، مسجد چھےٚ، یعنی أمِس چھِ پَتہ، ہے، ییٚتہِ چھِ، یَتھ کیٛاہ وَنان چھِ یَتھ محلَس؟ چھِنہ پَتہ ییٚتہِ کۄس مسجد چھِ؟ اہل حدیث مسجد۔ چھِنہ وَنان، أڑۍ چھِ وَنان چھِ، اَسہِ چھَنہٕ پَیی یہِ کَتٮ۪ن چھِ مسجد۔ توتہِ پَے بُک چھو نہ پَے کَتٮ۪ن چھِ۔ پَتہٕ چھِ سہلٕے، پَتہٕ ہیٚکہِ نہ ؤنِتھ کٲنٛسہِ، مسجد کَتٮ۪ن؟ یہِ چھِ وَنان، وۄنۍ گوٚو ژھانٛڈِ۔ تٔمِس سُستہٕ نفرٕ سٕنٛدۍ پٲٹھۍ، ہاں، تٔمِس سُستہٕ نفرَس اوس نہ آرام ترٛٲوِتھ کُلِس تَل۔ ووٚنہَس، ہاں، تٔمِس ووٚنُکھ، ہے، ژٕ کیٛازِ چھُکھ؟ ووٚنُس، تٔمِس ووٚن أکۍ نفرَن، ووٚنُس، ہے، ژٕ کَر محنت، ژٕ کَرَکھ پوٚتُس زبردست محنت اور ژٕ اَنَکھ پَنٕنۍ سُہ، نہ، یعنی ووٚنُس پَتہٕ بَڑی ژےٚ بِزنِس اور پَتہٕ کَرَکھ ژٕ خانٛدَر اور پَتہٕ تھاوَکھ ژٕ پَنٕنۍ سیلٕز مین تھاوَکھ ژٕ، پَتہٕ بَڑی ژےٚ بیٚیہِ ہَن بِزنِس۔ ووٚنُس پَتہٕ کَرَکھ ژٕ آرام۔ ووٚنُس، بہٕ چھُس وٕنکیٚسٕے سُہ آرام کران۔ گوٚو غرض چھُ کہِ یہِ چھُ تفریٖط کران، یہِ چھُ لاپروٲہی کران کَتھ مُتعلِق؟ حق ژھانٛڈنَس منٛز۔ گوٚو حق چھُنہ أمِس ژھانٛڈُن، حق خٲطرٕ چھِ أمِس محنت کرٕنۍ۔ اللہ تعالیٰ فرمان، والذین جاہدوا فینا لنہدینہم سبلنا، یِم سانہِ وَتہِ منٛز محنت کرن، أسۍ چھِ تِمن پننٮ۪ن وَتن ہٕنٛز رہنمٲیی، لنہدینہم سبلنا۔ رۄب فرماوان، ضروٗر و ضروٗر ہاوو أسۍ تِمن پنٕنۍ وَتھ۔ وان اللہ لمع المحسنین، اور اللہ تعالیٰ چھُ احسان کرن والٮ۪ن سۭتۍ پٔزۍ پٲٹھۍ۔ احسان کرن والٮ۪ن، یعنی احسان مطلب کیٛاہ گوٚو؟ ہر کانٛہہ کٲم بہتریٖن پٲٹھۍ کرٕنۍ، تِتھ پٲٹھۍ عمل کرٕنۍ، یہِ یقیٖن تھٲوِتھ کہِ زن تہِ بہٕ اللہ تعالیٰ وٕچھان چھُسن۔ لیکن اگر نہٕ یہِ گژھٮ۪س، تیٚلہِ یہِ یقیٖن تھاوُن کہِ رۄب چھُ مےٚ کیٛاہ وٕچھان۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو یعنی والذین جاہدوا، محنت چھَنہ اَمہِ خٲطرٕ کرٕنۍ۔ اور أسۍ چھِ وٕچھان کہِ موسیٰ علیہ الصلوۃ والسلامن کیٛاہ ووٚن؟ وَإِذْ قَالَ مُوسَىٰ لِفَتَاهُ، ییٚلہِ موسیٰ علیہ الصلوۃ والسلامن پننِس سٲتھیَس ووٚن، یوشع علیہ الصلوۃ والسلامس ووٚنُس، لا أبرح حتى أبلغ مجمع البحرين، تیٖتِس کالس روزٕ بہٕ کنٹِنیوسلی سفر جٲری تھٲوِتھ، ییٖتِس کالس نہٕ تِمن دۄن سمندرن ہٕنٛزِ مِلنٕچ جایہِ واتہٕ، أو أمضي حقبا، نتہٕ پیٚیہِ تن مےٚ کیٛاہ؟ وٲنٛسہٕ وادن سفر کرُن۔ حقب گوٚو 60 ؤری۔ حقبس چھِ اکھ تفسیٖر کوٗتاہ ؤری؟ وَنان چھُس موسیٰ علیہ الصلوۃ والسلام، خضر علیہ الصلوۃ والسلامس نِش واتنس تام کڑٕ نہٕ بہٕ کٕہٕنۍ تہِ تھکھ، چاہے مےٚ 60 ؤرین تہِ پیٚیہِ تن سفر کرُن۔ تۄہہِ سمجھ یِوان؟ اور وَنان ٲسۍ کہِ اگر طالبہِ علم یُس آسہِ، تٔمِس پَزِ شیٚشتٕروٗ بوٗٹھ لاگُن اور شیٚشتٕروٗ لوٗر اَتھَس کٮ۪تھ رَٹٕنۍ، اور ییٖتِس کالَس نہٕ سُہ شیٚشتٕروٗ بوٗٹھ ژھیٚنہِ اور ییٖتِس کالَس نہٕ سُہ شیٚشتٕروٗ لوٗر پھٕٹہِ، تیٖتِس کالَس چھُ تٔمِس علمٕچ وَتھ اختیار۔ یہِ وَنہِ مےٚ، وۄنۍ مۄکلوو وۄنۍ سورُے کٔرِتھ حٲصِل۔ وۄنۍ غرض چھُ کہِ یہِ چھُ تفریٖط کران، یہِ چھُ لاپروٲہی کران، یہِ چھُنہٕ حق ژھانٛڈان کِہیٖنۍ۔ پَتہٕ چھُ وَنان، مےٚ نہ سا مِلیو نہٕ۔ گوٚو محنت چھِ کرٕنۍ۔ اگر کانٛہہ شک گژھِ، مثال کے طور پر کٲنٛسہِ، یہِ اوس وَنان عبداللطیف بٹ صٲب، ہا، تۄہہِ آسیو بوٗزمُت تہِ، عبداللطیف بٹ المدنی حفظہ اللہ وَنان اوس کہِ مُبارکی صٲب چھُنہ اوسمُت، ووٚن تٔمِس گوٚو شک اَکہِ ساتہٕ کَتھ تام مسلَس منٛز اوس تٔمِس سوال، ووٚن پَتہٕ آو محمد صادق سیالکوٹی، تِمَن دۄہَن ٲسۍ نا اَصٕل پٲٹھۍ سفر وفر ہٮ۪کان کٔرِتھ، ہاں، تہٕ وَنان تٔمۍ ووٚن پَتہٕ تٔمِس، وَلہٕ بہٕ نِمَتھ ژٕ پنٛنِس شیخَس نِش، ژٕ کَرَکھ تٔمِس سوال۔ اور پَتہٕ گٔے تِم تور، شیخ اوس تَتہِ مٲشہِ دۄد وٕچھان، ووٚنُس، ہے، کیٛاہ مسلہٕ چھُ؟ ہے، عٲلِم اوس وٕچھان مٲشہِ کیٛاہ؟ ووٚنُس، ہے، أمِس کیٛاہ مسلہٕ چھُ؟ ووٚنُس، ہے، یِتھ پٲٹھۍ مسلہٕ۔ تٔمۍ دیُتنَس پَتہٕ جواب۔ گوٚو، سُہ گوٚو ییٚتہِ پٮ۪ٹھ کوٚت؟ سیالکوٹ سوال پرٛژھنہٕ خٲطرٕ، مےٚ چھُ اَتھ سوالَس کیٛاہ ضوٚرَتھ؟ جواب ضوٚرَتھ۔ تۄہہِ سمجھ یِوان مسلہٕ؟ لیکن یہِ اَکھ نفر، أمِس چھُ گژھان تھوڑا بہت شک، ہاں، ایولیوشن کیٛاہ گوٚو؟ چھُنہ آسان نوجوانَن منٛز، ہاں، یِتھَے پٲٹھۍ آسان پوٚر مےٚ، ہاں، باقٕے باقٕے چھِنہ یِہوٚے، یہِ ڈاروِنزم اور ایتھیزمس متعلق یا باقٕے باقٕے آیڈیالجیَن متعلق یا کُنہِ حدیثس متعلق گوٚو أمِس اشکال، یہِ چھُ أتھی یہِ تھاوان، یہِ چھُنہٕ پننہِ اشکالس علاج ژھانٛڈان، علماہن نِش چھُنہٕ گژھان، وَنان سُہ چھُ دوٗر۔ علماء چھُنہ تۄہہِ ییٚتہِ اسلام آبادس منٛز کۭتیٛاہ علماء چھِ، مدنی علماء کۭتیٛاہ چھِ؟ تُہۍ ہیٚکِو نا تِمن نِش گٔژھِتھ، ییٚلہِ گژھو تیٚلے دِن تِم، تِم ما یِنو اورَے پوٚتُس یہِ کرنہٕ خٲطرٕ۔ گوٚو غرض چھُ علمس چھُ یورٕ أکِس انسانس گژھُن۔ گوٚو غرض چھُ بیٛاکھ وجہ چھُ أمِس دیٖنہٕ نِش دوٗرِ رُک گژھان، یہِ چھُ لاپروٲہی کران۔ مےٚ چھُ کانٛہہ کران ییٚتہِ پٮ۪ٹھ فون حظ، اننت ناگ پٮ۪ٹھ کران فون، وَنان چھُم، یَتھ کیٛاہ وَنان، ہے، بہٕ حظ پَرٕ ہا، مےٚ حظ چھُ علم حٲصِل کَرنُک زبردست شوق۔ مےٚ دوٚپُس، ہے، تُہۍ گژھان چھِ معلمَس منٛز تہِ چھِ کلاس گژھان، یَتھ کیٛاہ وَنان، یہِ کَپٲرۍ چھِ؟ شیر باغ تہِ چھِ یہِ کلاس گژھان، چھُنہ؟ اور باقین جایَن، ییٚتہِ تہِ چھِ ییٚکیٛاہ کلاس گژھان۔ وَنان، نہ، بہٕ پَرٕ ہا، پنٛنِس مَزَس منٛز پَرٕ ہا بہٕ آن لاینٕے، ہُتھ پٲٹھۍ کَرِ ہا نہٕ یہِ محنت۔ ووٚنُس، کۭتیٛاہ کِلوٗمیٖٹر چھِ دوٗر؟ ہے، 15 کِلوٗمیٖٹر حظ۔ 15 کِلوٗمیٖٹر کیٛاہ گوٚو؟ آتھوارِ دۄہ چھُس أکِس دۄہَس یُن، یہِ چھُنہٕ یہِ محنت کرنہٕ خٲطرٕ تیار۔ پَتہٕ وَنان، ہے، مےٚ نہ سا گوٚو نہٕ علم حٲصِل کِہیٖنۍ تہِ۔ گوٚو غرض چھُ، یہِ چھُ بیٛاکھ وجہ دیٖن نِش دوٗرِنُک۔ سُہ کیٛاہ گوٚو؟ یہِ چھُ لاپروٲہی کران حق ژھانٛڈنَس منٛز۔ سمجھ چھا یِوان مسلہٕ؟ اور ژوٗرِم وجہ چھُ، سُہ گوٚو الشک والحیرہ، شکٕچ بٮ۪مٲرۍ آسٕنۍ یا حیرتس منٛز اکھ انسان پیوٚن۔ رۄبن فرموو، انما المؤمنون الذین آمنوا باللہ ورسولہ ثم لم یرتابوا۔ مومن گٔے تِم، یِمو ایمان اوٚن اللہ تعالیٰ ہس پٮ۪ٹھ اور تٔمۍ سٕنٛدِس پیغمبرس پٮ۪ٹھ، پتہٕ کوٚرُکھ نہٕ شک۔ اگر أسۍ وَنو تانۍ، اگر شکوک و شبہات گژھن، تِم چھِ حل کرٕنۍ۔ کُنہِ ساتہٕ چھُ انسانس وسوسہٕ آسان، أمِس چھُ باسان مےٚ گوٚو شک، سُہ چھُنہٕ شک آسان، سُہ چھُ شیطان سٕنٛدِ طرفہٕ وسوسہٕ آسان۔ گوٚو ارتیاب گژھِ نہٕ روزُن کینٛہہ، شک گژھِ نہٕ روزُن کِہیٖنۍ تہِ۔ ییٚلہِ اکھ انسان آو نا دعوتس کُن، توحید کِس دعوتس کُن، سُنت کِس دعوتس کُن، کٲنٛسہِ چھِ ہمسایس سۭتۍ لڑٲے گژھان، بس یہِ چھُ ونان، وۄنۍ گژھٕ نہٕ بہٕ اتھ مسجد نماز پرنہِ کِہیٖنۍ، وۄنۍ ہسا گوس بہٕ أزکہِ پٮ۪ٹھ ہور۔ پتہٕ چھِ أمِس گژھان اتہِ کٲنٛسہِ سۭتۍ لڑٲے، یہِ چھُ ژلان بیٚیہِ واپس، أمِس چھُنہٕ آمُت سمجھ تیٚلہِ کِہیٖنۍ۔ گوٚو اگر یہِ آو، چلو گۄڈٕ کِتھ پٲٹھۍ گوٚو، أمِس کیٛاہ گوٚس، پتہٕ پزِ أمِس سمجھُن۔ علمہٕ کِس بُنیادس پٮ۪ٹھ گژھِ یہِ روزُن، کیٛازِ یُس علمہٕ کِس بُنیادس پٮ۪ٹھ کُنہِ دعوتس منٛز ژاو، سُہ نیرِ نہٕ پوٚتُس۔ چھُنہ ٹھیٖک؟ مثال، اگر أسۍ نٮ۪ماز چھِ ییٚتہِ پران اور کانٛہہ شخص گوٚو، تٔمِس گٔے کانٛہہ غلطی اور باقٕے باقٕے چیٖز، کانٛہہ نفر چھُ أتھۍ پٮ۪ٹھ دیٖن ترٛاوان، ہے، یہِ چھَنہٕ، مےٚ چھُ أمِس شک وۄنۍ اَتھ پٮ۪ٹھ، یہِ چھَنہٕ صحیح جماعت۔ وۄنۍ غرض چھُ یہِ، کُنہِ ساتہٕ چھُ أمِس دیٖن نِش دوٗرِنُک وجہ کیٛاہ؟ یِہوٚے شک تہٕ حیرت گژھان۔ اور پوٗنٛژِم، سُہ گوٚو تقدیس الاشخاص۔ یہِ چھُ شخصیتن زبردست مقدس سمجھان۔ علماہن چھُنہ اَسہِ عزت کرُن، سُہ گوٚو تعظیم العلماء۔ بیٛاکھ گوٚو تقدیس العلماء۔ یہِ چھُ وَنان علماء چھِ مقدس ذات، یِمن ہیٚکہِ نہٕ غلطی گٔژھِتھ۔ اور اگر کٲنٛسہِ عٲلمس کانٛہہ خطا گوٚو، یہِ چھُ وَنان سورُے ختم یہِ عمارتٕے، بہٕ نہ سا روزٕ نہٕ وۄنۍ دیٖنس سۭتۍ۔ یہِ چھُ آسان علماہن فرشتہٕ سمجھان۔ علماہن ہٮ۪کن نہ خطا گٔژھِتھ۔ آ سمجھ؟ گوٚو علماہن چھُ تعظیم کرُن، تقدیس چھَنہٕ کرٕنۍ۔ أسۍ سمجھوکھ تِم یِتھ پٲٹھۍ صوفیہ پننٮ۪ن تِمن بُزرگن چھِ کران، تِم ہسا چھِ مقدس۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو غرض چھُ کہِ کُنہِ ساتہٕ چھُ یہِ تقدیس الاشخاص تہِ أمِس بنان۔ یعنی یہِ چھُ وٕچھان عٲلمس کٲنٛسہِ گوٚو کُنہِ ساتہٕ خطا، چھُنہ آسان کٲنٛسہِ پرسنل کینٛہہ وجوہات آسان، یہِ چھُ تٔتھۍ سۭتۍ کیٛاہ ترٛاوان؟ ہے، بہٕ نہ سا روزٕ نہٕ اتھ دیٖنس سۭتۍ وۄنۍ، یہِ چھُ نٮ۪ماز تہِ، ہے، ژٕ کیٛازِ ترٛاوان نٮ۪ماز؟ ہے، یہِ یوٗتاہ بوٚڑ عٲلم اوس، أمِس کیٛازِ گٔے یہِ غلطی؟ ہیٚکہِ نہ کُنہِ ساتہٕ گٔژھِتھ۔ یا کُنہِ ساتہٕ کیٛاہ أمِس چھُ گژھان، مثال، بہٕ چھُس نہ وَنان زَن ایتھیٖزمَس خلاف اور باقٕے باقٕے چھِنہ أسۍ کُنہِ ساتہٕ کران کَتھ، نعوذ باللہ من ذالک، بٕے زَن بَنیوس ایتھیٖسٹ۔ مثال کے طور پر، پَتہٕ یِم باقٕے آسان، تِم کیٛاہ کَران؟ تِم وَنان، ختم سورُے، ییٚلہِ وۄنۍ یہِ تہِ بَنیو ایتھیٖسٹ، تیٚلہِ چھُنہٕ اِسلام چھُنہٕ تیٚلہِ صحیح، نعوذ باللہ من ذالک، اور یہِ ترٛاوِ سورُے دیٖن، ہے نٮ۪ماز وٮ۪ماز پَرنہٕ وۄنۍ بہٕ کِہیٖنۍ۔ تۄہہِ سمجھ یِوان مسلہٕ؟ وۄنۍ غرض چھُ تقدیس الاشخاص، یہِ تہِ چھُ أمِس وجہ کیٛاہ بَنان؟ گوٚو شخص پرست گژھِ نہٕ اکھ اِنسان بَنُن۔ آ سمجھ؟ حق پرست ییٚلہِ اکھ انسان بنہِ، تٔمِس ترن پتہٕ حق وٲلۍ پانے فکرِ۔ ییٚلہِ یہِ شخص پرست بنہِ، یہِ اگر سُہ دٔچھُن گوٚو، یہِ تہِ گژھِ دٔچھُن، اگر سُہ کھووُر گوٚو، یہِ تہِ گژھِ کھووُر، اور یہِ گژھِ کیٛاہ؟ گمرٲہی منٛز گژھِ یہِ، اور یہِ گژھِ دیٖن نِش دوٗر۔ آ سمجھ؟ گوٚو پوٗنٛژِم گوٚو تقدیس الاشخاص۔ اور شیٚیِم گوٚو العجب والکبر۔ أمِس چھُ پتہٕ پننِس پانس پٮ۪ٹھ کیٛاہ فخر گژھان، غروٗر گژھان، ونان چھُ، بہٕ چھُس زبردست نفر، ہا، بہٕ ہٮ۪کہٕ نہٕ گمراہ گٔژھِتھ۔ بہٕ وٕچھِ ہُہ تہِ، بہٕ وٕچھِ یہِ تہِ، بہٕ کَرٕ سٲری، ہا، بہٕ کَرٕ ریسرچ پانَے۔ اور یہِ چھُ پننِس پانَس کہِ أمِس چھُ تکبر گژھان، یہِ چھُ وَنان، وۄنۍ گژھِ نہٕ مےٚ۔ تۄہہِ چھُنہ اَتھ پٮ۪ٹھ بوٗزمُت، ماوردی سُنٛد چھُنہ بوٗزمُت رحمتہ اللہ علیہ، ییٚلہِ تٔمۍ ووٚن کہِ میون ہیوٗ آسہِ ہا زانان کانٛہہ فقہَس منٛز وٕنکیٚس۔ اللہ تعالیٰ ہَن سوٗزۍ تٔمِس پوٚتُس زٕ نفر، یعنی آیہِ زٕ نفر، گامٕکۍ زٕ نفر آیہِ، یِم زٔمیٖندار ٲسۍ، تِمو پرُژھ أمِس سوال، ووٚنُس، ہے، یِتھ پٲٹھۍ گوٚو مسلہٕ۔ أمِس درٛاو نہٕ ژۄنوٕنی سوالَن جواب کِہیٖنۍ۔ تِمو ووٚنُس، ہے، ژٕ یوٗتاہ بوٚڑ عٲلِم چھُکھ، ژےٚ چھُے نہٕ اَتھ سوالَس جوابٕے نیران۔ وَنان تِم پھِرۍ واپَس، اَتہِ اوس مسجدِ منٛز أمۍ سٕنٛدوٕے شاگردو منٛز اَکھ اَژان، اَکھ نفر، سُہ اوس نہٕ أمۍ سٕنٛدٮ۪ن شاگردَن تہِ برابر کِہیٖنۍ۔ تِمو پرُژھ تٔمِس، تٔمۍ دیُت تِمَن جواب۔ وَنان ماوردیَن ووٚن، ہے، اَتھ گوٚو وجہ اَصلی، مےٚ گٔیو پننہِ جایہِ عجب، مےٚ گٔیو پننہِ جایہِ تکبر، شاید بہٕ چھُس تہٕ بیٚیہِ چھُنہٕ، بیٚیہِ چھُنہٕ کرُن زٕہٕنۍ۔ گوٚو، یہِ تہِ چھُ أمِس گژھان حق نِش پتہٕ دوٗرِنُک وجہ۔ اللہ تعالیٰ چھُ پتہٕ أمِس کُنہِ ساتہٕ آزمٲیش کران اور شیطان چھُ أمِس اَپٲری ورغلاوان۔ یہِ ما، یعنی یُس پننِس پانس سمجھِ ساروی کھۄتہٕ بوٚڑ، سُہ ما کرِ یہِ پتہٕ استفادہ کٲنٛسہِ نِش؟ علماء آسن یِوان، سُہ آسہِ نہٕ تِمن نِش بیٚہوان، سُہ آسہِ وَنان، مےٚ چھَنہٕ ضوٚرَتھ، یِم کیٛاہ وَنَن وۄنۍ نوٚو اَتہِ، مےٚ ووت وۄنۍ یوٗتاہ، یا یِمَن چھا پَتہ، مےٚ چھُ نوٗر صٲبُن واز بوٗزمُت، مےٚ چھُ طاہری صٲبُن، مُبارکی صٲبُن، یِمَن چھَنہٕ پَتہٕے أزکٮ۪ن یِمَن مولوِیَن، ہا، یِم گٔے شُرۍ أزِکۍ۔ تۄہہِ چھُ پَتہ، اَکہِ دۄہ کوٚر أکۍ مولوی صٲبَن ووٚن، ان الحمد للہ، کیٛاہ ووٚنُن؟ تَتھ مسجدِ منٛز چھُ اوسمُت پرٛانیو علماہو منٛز کُس تام پَران، سُہ اوس پَران الحمد للہ۔ بس تٔتھۍ پٮ۪ٹھ ووٚنُکھ تٔمِس، کرٛٮ۪کھ ؤژھ تَتہِ، ہے، تیٚلہِ ٲسۍ تِم ڈٔلمٕتۍ سٲنۍ پرٛٲنۍ، تِم ٲسۍ وَنان الحمد للہ، ژےٚ ووٚنُتھ کیٛاہ؟ ان الحمد للہ۔ یعنی یہِ تہِ چھُ۔ اور نفر چھُ کَمیُک؟ یعنی سُنتُک آسان دعویٰ کران کہِ بہٕ ہسا چھُس سُنتس پٮ۪ٹھ عمل کران۔ گوٚو بیٛاکھ وجہ کیٛاہ چھُ؟ یعنی العجب والکبر، ٹھیٖک چھا؟ اور سٔتِم سُہ گوٚو الحیاء المذموم، مذموم حیا۔ حیا چھُ اسلام کیو کوالٹیٖزو منٛز، لیکن مذمت وول حیا، مطلب أمِس چھُ سوال، یہِ چھُ منٛدچھان کرنس، یہِ چھُنہٕ سوالٕے کران۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، یُس یہِ جہالت چھِ، یہِ کیٛاہ چھِ؟ یہِ چھِنہ اکھ بٮ۪مٲرۍ، اتھ چھُ شفا کیٛاہ چھُ؟ اتھ سوال کرُن۔ علم حٲصِل کرنُک گۄڈٕنیُک سٹیپ کیٛاہ چھُ؟ سوال کرُن، رٕتۍ پٲٹھۍ سوال کرُن۔ گوٚو، ییٚلہِ یہِ حیا کرِ دیٖن ہیٚچھنہٕ نِشہِ، یہِ روزِ دیٖن نِش دوٗرٕے۔ اور یہِ ژَلہِ، أمِس آسہِ نہٕ پَیی پوٚتُس دیٖن کیٛاہ چھُ، اور یہِ روزِ نہٕ حقس پٮ۪ٹھ۔ تَوَے ٲس وَنان عائشہ رضی اللہ عنہا، "نعم النساء نساء الانصار"۔ وَنان انصارن ہٕنٛز زَنہِ آسہٕ بہتریٖن زَنہِ۔ "لم یمنعہن الحیاء ان یتفقہن فی الدین"۔ تِم رُکٲے نہٕ حیاہن دیٖنُک فہم حٲصِل کرنہٕ نِشہِ۔ اس لیے حیا، مذموم حیا، یہِ گژھِ نہٕ گژھُن کینٛہہ۔ مطلب، تۄہہِ منٛز زن آسہِ کٲنٛسہِ اِرادٕ، بہٕ کرٕ کیٛاہ؟ سوال۔ تٔمِس آسہِ گۄڈٕنیتھٕے، یُتھُے سُہ کرِ نا اِرادٕ، تٔمِس آسہِ 150 وٲژمٕژ ہارٹ ریٹ۔ اور کُنہِ ساتہٕ چھُ دوٚیِم نفر تہِ بوزان پوٚتُس أمِس کیٛازِ گوٚو یہِ؟ مطلب، مےٚ چھُنہ پَنُن تہِ پَتہ، یُتھُے بہٕ اوسُس نا کران سوال، مطلب، مےٚ اوس آسان وَنُن کہِ بہٕ کَرٕ حنیف صٲبَس ہا شیخَس کَرٕ بہٕ سوال، مےٚ اوس آسان گژھان أنٛدرۍ کِنی، مگر کران اوسُس پوٚتُس۔ پَتہٕ چھُنہ جِگرٕ دَران اِنسانَس۔ تۄہہِ چھِ پَتہ، ییٚلہِ بہٕ اوسُس نا سکوٗلَس منٛز پَران، ییٚمہِ دۄہ مےٚ ٹاپِک آسہِ نا وَنُن اسمبلی پٮ۪ٹھ، بہٕ اوسُس نہٕ تَمہِ دۄہ گژھان کِہیٖنۍ۔ بہٕ اوسُس نہٕ گژھٲنی۔ یُتھُے بہٕ 8تھس، 9تھس، 10تھس منٛز گوس نہٕ اسمبلی پٮ۪ٹھ بہٕ، پَتہٕ نِیَکھ أسۍ اَکہِ دۄہ أکِس جایہِ، ڈِبیٹ اوس کیٛاہ تام، تہٕ مےٚ تہِ تھوٚوُکھ وۄنۍ کیٛاہ تام تَتہِ ٹاپِک۔ مےٚ ٲس نہٕ پَیی کہِ أسۍ چھِ یہِ پرٛیر کَتہِ سکوٗلَس منٛز پَران، مےٚ ٲس نہٕ بوٗزمٕژٕے 3 ؤرِیَن پرٛیرٕے۔ بہٕ اوسُس ڈایریکٹ گژھان کَتھ منٛز؟ بہٕ اوسُس منٛدچھان۔ اور پَتہٕ تھوٚوُکھ مےٚ ڈِبیٹَس منٛز ناو لیکھِتھ، ووٚن نا مےٚ تہِ ٹاپِک، بہٕ چھُس تٔمۍ سٕے ججَس کُن وٕچھان، مطلب، بہٕ چھُس اورٕ یورٕ دِوان نظر، اور مےٚ کیٛاہ پوزِشَن یی ہا پَتہٕ؟ زیٖرو حظ۔ گوٚو غرض چھُ کہِ یعنی، حیا، مذموم حیا چھُنہٕ کَرُن، مذموم حیا چھُنہٕ کَرُن کِہیٖنۍ۔ گوٚو حیا، دیٖن ہیٚچھنہٕ نِش چھُنہٕ حیا کَرُن کِہیٖنۍ تہِ۔ اور ٲٹھِم سُہ گوٚو حُب الدُنیا۔ ٲٹھِم کیٛاہ چھُ؟ دُنیاہُک محبت۔ یہِ چھُ وَنان، بہٕ کَرٕ ہا دیٖنُک فہم حٲصِل، ہورٕ گژھٮ۪م تجارتَس نۄقصان، ہورٕ چھُم وۄنۍ ایٚگزام، ہورٕ چھُم فلٲنۍ چیٖز، فِستٲنۍ چیٖز۔ گوٚو کُنہِ ساتہٕ چھُ أمِس یہِ دُنیاہُک محبت تہِ دیٖن ہیٚچھنَس منٛز کیٛاہ؟ ٹھوٚر بَنان۔ چاہے مٲلِس ماجہِ سانہِ، اگر یِم وٕچھان چھِنہ بَچَس درسگاہ گژھان، وۄنۍ چھِس گژھٕ گوٚبرا۔ ییٚلہِ تِمَن باسہِ نا یہِ ہیوٚتُن وۄنۍ زیادٕ زیادٕ گژھُن، تِم چھِ أمِس وَنان، یوٗتاہ دیٖندٲری چھَنہٕ ضوٚرَتھ، وۄنۍ چھِس گوٚبرا دیٖن تہِ چھُے پَکناوُن اور دُنیا تہِ چھُے پَکناوُن۔ یہِ اوس میون دوس وَنان، وَنان اوس، یُس وَنان چھُنہ دیٖن تہِ چھُے پَکناوُن، دُنیا تہِ چھُے پَکناوُن، تِم چھِ آسان اَصلی وَنان دُنیاہٕے چھُے پَکناوُن۔ نَتہٕ چھُنہ یہِ سیوٚدُے پَتہ کہِ یُتھُے أمِس فاقہٕ لَگَن دۄن ژۄن دۄہَن، یہِ پَکنایہِ پانَے پَتہٕ دُنیا، پَکنایہِ نا؟ یِمن چھُ باسان، یا ہیوٚتُن وۄنۍ کیٛاہ زیادٕ وۄنۍ دیٖنَس کُن گژھُن۔ حالانکہ اللہ تعالیٰ تھایہِ، اللہ تعالیٰ کَرِ نہٕ کٲنٛسہِ رِزقہٕ کِس معاملَس منٛز بنٛد کِہیٖنۍ تہِ۔ تۄہہِ سمجھ یِوان؟ گوٚو غرض چھُ، یِم چھِ ٲٹھ اسباب، یعنی داخلی اسباب، ییٚمہِ سۭتۍ اکھ اِنسان حق نِش، دیٖن نِش دوٗران چھُ، چاہے نوجوان ٲسۍتن، چاہے بچہٕ ٲسۍتن، بچی ٲسۍتن۔ گوٚو یِم چھِ ٲٹھ اسباب۔ گوٚو اَسہِ کٔرۍ خارجی اسبابن متعلق تہِ کتھ اور داخلی اسبابن متعلق تہِ کتھ۔ گوٚو خارجی اسباب چھِ شےٚ، یتھ منٛز اَسہِ ووٚن کیٛاہ؟ شیطان، اور بیٚیہِ ووٚن اَسہِ بُرٕ سٲتھی اور بُرٕ داعی یِم آسان چھِ، اور اہلِ باطلن ہٕنٛز کثرت، اور بُرٕ رول ماڈل کَرِ یہِ پانَس خٲطرٕ چُنہِ، اور الطائفیہ، یعنی یِہوٚے تعصب، اور پَتہٕ ووٚن اَسہِ، سٔتِم ووٚن اَسہِ کہِ یعنی کُنہِ ساتہٕ چھِ گیپ گژھان علماہَن اور اَتھ ینگ جنریشن یۄس آسان چھِ تِمَن درمیان۔ ہاں، گوٚو یِم ستھ۔ اور پَتہٕ ووٚن اَسہِ تَمہِ پَتہٕ ٲٹھِم کیٛاہ؟ الاسباب الداخلیہ، تَتھ منٛز ووٚن اَسہِ اتباع الہویٰ، نفسٲنی خواہشاتَن ہٕنٛز پیروی، جہل، اور پَتہٕ ووٚن اَسہِ تَمہِ پَتہٕ حق ژھانٛڈنَس منٛز لاپروٲہی کَرٕنۍ، اور شکَس منٛز روزُن، ہاں، اور پوٗنٛژِم تقدیس الاشخاص، شخصیات مقدس سمجھنہِ، ہاں، شخص پرست بنُن، اور عجبس تہٕ تکبرس منٛز گژھُن، اور مذموم قٕسمُک حیا کرُن، اور دُنیاہُک محبت۔ گوٚو یِم چھِ ٲٹھ تہٕ ستھ، ہاں، 15 اسباب۔ امہِ علاوٕ تہِ ہٮ۪کن ٲسِتھ۔ بہرحال، اللہ تعالیٰ ہس منٛگو دعا، اللہ تعالیٰ دِیِن سمجھنُک توفیق، اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ اللہ تعالیٰ ہس منٛگو دعا، اے اللہ، اَسہِ دِ قرآن و سُنت سمجھنُک توفیق۔ اے اللہ، اتھ پٮ۪ٹھ دِ عمل کرنُک توفیق۔ رۄبا، اَسہِ دِ نبی صلی اللہ علیہ وسلم ہٕنٛدِس طریٖقس پٮ۪ٹھ پکنُک توفیق۔ رۄبا، نبی صلی اللہ علیہ وسلمن سۭتۍ دِ محبت کرنُک توفیق، صحابن سۭتۍ دِ محبت کرنُک توفیق۔ رۄبا، اَسہِ سارنٕے کر خٲر عطا۔ رۄبا، اَسہِ سارنٕے تھاو شرو نِش محفوٗظ۔ رۄبا، اَسہِ سارنٕے تھاو شرو نِش محفوٗظ۔ رۄبا، یِم تہِ بیمار چھِ، رۄبا، شفایہِ کامل کرُکھ عطا۔ رۄبا، شفایہِ عاجل کرُکھ عطا۔ اکھ بچی چھِ بٮ۪مار، یعنی اکھ، أمِس چھِ نکاح کٔرِتھ، ہاں؟ یعنی یہِ چھِ اکھ، یعنی أمِس چھِ بچی اکھ چھِ أمِس زامٕژ، یہِ چھِ بٮ۪مار۔ اللہ تعالیٰ چھُ زانان سارنٕے متعلق، چاہے أسۍ وَنو یا نہ وَنو، اور رۄبَس چھِ پتہ کٔمِس کیٛاہ چھُ ضوٚرَتھ۔ رۄبَس منٛگان چھِ أسۍ، رۄبا، أمِس کر شفایہِ کامل عطا۔ رۄبا، شفایہِ عاجل کَرُس عطا۔ رۄبا، یِمن بغٲر باقٕے بٮ۪مار چھِ، رۄبا، تِمن تہِ بخش شفا۔ رۄبا، یِم یَتھ مجلس منٛز بٮ۪مار چھِ، تِمن بخش شفا۔ رۄبا، یِم گرن منٛز بٮ۪مار چھِ، تِمن بخش شفا۔ رۄبا، یِم پتھ کُن گُزریمٕتۍ چھِ، مغفرت کَرُکھ عطا، جنت الفردوس کَرُکھ عطا۔ نبی صلی اللہ علیہ وسلمن ہٕنٛز شفاعت کَرُکھ نصیٖب۔ رۄبا، اَسہِ تہِ کٔرِتھ تِہنٛز شفاعت نصیٖب۔ رۄبا، اَسہِ کر ہدایت عطا۔ رۄبا، اَسہِ کر حفاظت عطا۔ رۄبا، نوجوانن کر ہدایت عطا، بزرگن کر حفاظت عطا، ہدایت کَرُکھ عطا۔ رۄبا، اَسہِ سارنٕے کر ہدایت عطا۔ رۄبا، بے اولادن دِ اولاد صالح کَرُکھ عطا۔ اے اللہ، یِمن اولاد دِتمٕتۍ چھِ، تِمن کر ہدایت عطا۔ رۄبا، حفاظت کَرُکھ عطا۔ رۄبا، اَسہِ دِ پانہٕ ؤنۍ ماے محبت سان روزنُک توفیق۔ رۄبا، اتحاد و اتفاق کر عطا۔ قرآن و سُنتس پٮ۪ٹھ دِ عمل کرنُک توفیق۔ شیطٲنی خیالاتو نِش دِ نجات، شیطٲنی وساوسو نِش دِ نجات۔ رۄبا، یِم اَسہِ اسباب ییٚتٮ۪ن پٔرۍ دیٖنس نِش یِم دوٗر کران چھِ، رۄبا، اَسہِ دِ یِمو ساروی اسبابو نِش بچنُک توفیق۔ رۄبا، اَسہِ دِ یِمو ساروی اسبابو نِش بچنُک توفیق۔ رۄبا، اَسہِ سون ایمان بناو مضبوٗط۔ رۄبا، سون اسلام بناو مضبوٗط۔ رۄبا، اَسہِ دِ پنٕنۍ عبادت بہتریٖن پٲٹھۍ کرنُک توفیق۔ آمین یا رب العالمین۔ أقول هذا وأستغفر الله لي ولكم.